عليه وآله وسلم. يا علي لولا أنت يا علي لم يعرف المؤمنون بعدي. صلوات. اللهم صل على محمد. السلام عليكم ورحمة الله وبركاته. خداوند کریم تھٲوِن اسہِ سارنٕے با صحت و با سلامت۔ اسہِ سارنٕے ہٕنٛدِس علمس، ایمانس، معرفتس، اعتقادس تہٕ محبت محمد و آل محمدس منٛز ٲسِن مزید تہٕ مزید اضافہٕ عطا۔ ییٚمہِ مجلسہِ ہٕنٛدۍ تمام ثواب، فیوضات، برکات تہٕ حسنات ٲسِن اسہِ تہٕ صاحب نظرس نصیب۔ وجود مقدس حضرت زینب کبریٰ سلام اللہ علیہا ٲسِن اسہِ سارنٕے رٲضی۔ شب شہادت حضرت زینب صلوات اللہ سلام اللہ علیہا چھُ۔ تہٕ 13 رجب گُزریو راتھ۔ تہٕ امہِ کِسٕے مناسبتس پٮ۪ٹھ کوٚر مےٚ یہِ حدیث تُہنٛدِس خدمتس منٛز بیان۔ رسول اعظم سُنٛد حدیث چھُ، یُس اقبال اعمالس منٛز تہِ چھُ، یہِ ہسا یہِ وسائل الشیعہ وغیرہ یِم تہِ کِتاب سانہِ معتبر چھِ، تِمن منٛز چھُ یہِ حدیث نقل۔ رسول اعظم فرماوان، "لولا انت یا علی"، یا علی، اگر نہٕ ژٕ آسہٕ ہکھ، "لولا انت یا علی"، یا علی، اگر نہٕ ژٕ آسہٕ ہکھ، "لم یعرف المؤمنون بعدی"، میانہِ پتہٕ یی ہا نہٕ مومن زانٛہہ پرزناونہٕ، یا صرف چانہِ سۭتۍ پرزناونہٕ۔ ژٕ اوسُکھ، توے آو مومن پرزناونہٕ۔ اگر نہٕ میانہِ پتہٕ ژٕ آسکھ، مومن یی ہا نہٕ تمہِ پتہٕ پرزناونہٕ کِہیٖنۍ۔ امیر المومنین چھُنہٕ فقط پگاہ ٲخرتس منٛز قسیم النار والجنہ یوت کینٛہہ، سُہ چھُ ییٚتہِ تہِ قسیم۔ ییٚتہِ تہِ کرِ سُہ تقسیٖم مومنس تہٕ منافقس۔ لہذا یِم تہِ مومن چھِ، تِہنٛدٮ۪ن ڈیکن چھُ لیکھِتھ حب علی مرتضیٰ علیہ الصلوۃ۔ اللهم صل على محمد۔ بلکہِ سٲنِس DNAس منٛز، سٲنِس ڈیکس چھُ لیکھِتھ محبت مولا، تتھ چھُنہٕ شک کٕہٕنۍ۔ اسہِ تہِ چھُ اتھ پٮ۪ٹھ فخر، اسے یوت چھُنہٕ فخر کینٛہہ، مولاہس چھُ پانس تہِ اتھ پٮ۪ٹھ فخر۔ اکھ عجیب حدیثہ چھُ، امیر المومنینس کِتھ پٲٹھۍ چھُ فخر اتھ پٮ۪ٹھ۔ امیر المومنین چھُ فرماوان، "لو ضربت الخیشوم المؤمن بسیفی ھذا"، اگر کُنہِ ساتہٕ بہٕ مومنس پننہِ تلوارِ سۭتۍ دب دِمہٕ۔ خیشوم المومن گوٚو، خیشوم چھِ ونان یِمن دۄن أچھن درمیان یہِ جاے، اتھ چھِ ونان خیشوم عربی پٲٹھۍ۔ مولا فرماوان، اگر بہٕ کُنہِ ساتہٕ پننِس مومنس پننہِ تلوارِ سۭتۍ یِمنٕے دۄن جاین أتی دِمس دب دٲرِتھ، ضرب دِمس۔ کیازِ دِمس ضرب؟ بہٕ ونس، "الا ان یبغضنی"، مومنا، تلا مےٚ سۭتۍ کر اکہِ لٹہِ بغض، اکہِ لٹہِ تھاو بغض مےٚ سۭتۍ، اکہِ لٹہِ۔ مولاہس چھُ تیوٗت بھروسہٕ پننِس مومنس پٮ۪ٹھ، دپان، "ما ابغضنی"، زٕہٕنۍ تھاوِ نہٕ بغض۔ اگر بہٕ ضرب تہِ لایس، اگر منٛزباگ ڈیکس ضرب تہِ لایس، دپس بغض کر اکہِ لٹہِ، کینٛہہ کرِ نہٕ بغض۔ آ، امہِ بنسبت، "ولو سببت الدنیا بجماعتها علی المنافق"، اگر منافقس دُنیہٕچ سٲرٕے دولت دِمہٕ بہٕ، دپس، "الا ان یحبنی"، تلا مےٚ سۭتۍ کر اکہِ لٹہِ محبت۔ "ما احبنی"، زٕہٕنۍ کرِ نہٕ محبت، زٕہٕنۍ کرِ نہٕ محبت۔ کیازِ؟ ہُمۍ سٕنٛدِس روحس منٛزٕے چھُ سُہ مۄہر ترٲوِتھ برونٛٹھٕے، ییٚمِس چھَنہٕ، أمِس چھَنہٕ۔ توے دپان مومنن ہٕنٛز شیعانِ امیر المومنین علیہ الصلوۃ والسلام، یِمن مومن تہِ ونان چھِ، مومنن ہٕنٛز طینت تہٕ میٚژ چھِ آمٕژ برونٛٹھٕے أڑراونہٕ اِکوٹے۔ توے چھِ یِمن سِنۍ کھیٚتھ ہِہِس ہیوٗ باسان۔ پتہٕ چھِ یِم تٔتی گۄڈٕ سمکھیمٕتۍ تتہِ، پتہٕ آمٕتۍ دُنیاہس منٛز چھِکراونہٕ۔ گۄڈٕ سمکھیمٕتۍ تتہِ، پتہٕ آمٕتۍ دُنیاہس منٛز چھِکراونہٕ۔ تۄہہِ آسیو عجیٖب چیٖزا اکھ وُچھمُت۔ پتہٕ سوزُس بہٕ پھلٲنۍ جایہِ، پتہٕ وُچھم بُتھِ نفرا اکھ۔ مےٚ باسیو تٔتی یہِ گژھِ آسُن پنُن۔ وجہ؟ مےٚ أنٛدر دِوان سُہ اکھ فطرت، اکھ آواز۔ أنٛدرٕ دِوان دِل آواز، نہ زَن چھُس بہٕ پننٮ۪ن منٛز۔ اصلی چھُ یہِ پننٮ۪ن منٛز تَتہِ ٲسمٕتۍ برونٛہہ۔ پتہٕ ییٚلہِ دُنیاہَس آے، پتہٕ آیہِ أسۍ چھِکراونہٕ ییٚتہِ۔ کانٛہہ بنیو ہوکُن، کانٛہہ درٛاو یوکُن، کانٛہہ درٛاو یوکُن۔ کانٛہہ آو کُنہِ گرس منٛز، تٔمۍ سٕنٛدۍ والدین ٲسی نہٕ شیعانِ امیر المومنین، نیٚچوٗ درٛاو شیعہ۔ نیٚچوٗ درٛاو محب علی۔ کیٛازِ؟ أمۍ سٕنٛز رب ٲس أڑراونہٕ آمٕژ تٔتی سانہِ ربہِ سۭتۍ۔ چھَنہٕ سہل کتھا کینٛہہ۔ گوٚو، امیر المومنینس چھُ ناز پننِس مومنس پٮ۪ٹھ کہِ اگر بہٕ أمِس ضرب تہِ لایہِ، دپس میون محبت ترٛاو، یہِ ہیٚکہِ نہٕ محبت ترٛٲوِتھ۔ آ، یہِ کرِ تمام پامہٕ برداش۔ أمِس یِم تہِ پامہٕ یِن دِنہٕ، تِم پامہٕ کرِ برداش، مگر میون دروازٕ ترٛاوِ نہٕ یَلہٕ کِہیٖنۍ۔ یہِ کرِ برداش، أمِس وَنکھ ژٕ رافضی، یہِ کرِ برداش، میون دروازٕ ترٛاوِ نہٕ یَلہٕ کِہیٖنۍ۔ یہِ کرِ برداش، أمِس کرکھ ژٕ کُنہِ تہِ رٔنٛگۍ ظُلُم، یہِ مارہن ژٕ سیوسایڈ بمبارو سۭتۍ، أمِس لوٗٹھ کرکھ ژٕ، اکنامکلی کیٛاہ کرکھ ژٕ أمِس، پُلٹِکلی کیٛاہ کرکھ ژٕ أمِس، توتہِ ترٛاوِ نہٕ میون دروازٕ یَلہٕ زٕہٕنۍ۔ یہِ چھُ خصوٗصیت۔ مولاہن چھُ ازلے یہِ ووٚنمُت، اگر بہٕ أمِس تلوارِ سۭتۍ پانہٕ ضرب تہِ دِمہٕ، توتہِ ترٛاوِ نہٕ میون ناو یَلہٕ۔ یہِ چھُ عجیٖب چیٖز۔ گوٚو، امیر المومنین سُنٛد شیعہ آسُن چھُ بٔڑ کتھ۔ تٔمۍ سُنٛد شیعہ آسُن چھُ بٔڑ کتھ۔ اکھ نفرا اکھ اوس، أمِس اوس ناو عمار ذہنی۔ یہِ چھُنہٕ عمار یاسر علیہ السلام کینٛہہ۔ عمار ذہنی، یہِ اوس حضرت صادق آل محمد امام جعفر صادق علیہ الصلوۃ والسلام۔ عمار ذہنی۔ یہِ اوس امام صادق سٕنٛدِس زمانس منٛز۔ یہِ اوس نامنیٹو منٛز۔ کانٛہہ چھُ آسان ژوٗرِ ژھیٚپے۔ أمِس چھُنہٕ زانان کانٛہہ۔ یہِ چھُ سٲنِس معاشرس منٛز تہِ، یُس دٲیرُک نفر آسہِ، دٲیرٕ وٲلِس سٲری زانان، یہِ گژھِ فلٲنیُک آسُن، یہِ چھُ پرٛٮ۪تھ دۄہ دٲیرس آسان۔ یُس یہِ پتہٕ کنہِ بِہِتھ، أمِس چھُنہٕ بِچٲرِس زانان کٕہٕنۍ۔ عمار ذہنیَس ٲسۍ سٲری زانان، یہِ گوٚو شیعانِ امیر علیہ الصلوۃ والسلام۔ یہِ سٲری زانان، یہِ اوس نامنیٹ۔ دۄن دَرٮ۪ن گوٚو نیاے، دۄن دَرٮ۪ن گوٚو نیاے۔ عجیٖب چیٖز چھُ، چوٗنٛکہِ چیف جسٹس اوس حاکمِ وقت سٕنٛدِ طرفہٕ آسان، بنی عباسین ہٕنٛدِ طرفہٕ آسان۔ ییٚلہِ دۄن دَرٮ۪ن نیاے گوٚو، تِمن نِکھ چیف جسٹسس برونٛہہ کُن، زِ یِمن دۄن دٔرِو پانہٕ ؤنۍ فٲصلہٕ کٔرِتھ۔ دوٚپنکھ، ہے، تۄہہِ چھُوا کانٛہہ گواہ؟ اَسہِ حظ چھُ اکھ نفرا اکھ گواہ۔ سا أنِوُن، مُسلمان چھا؟ اہن حظ، مُسلمان ہے چھُ۔ اوٚنُکھ۔ چیف جسٹس پیٚیہِ نظر، دوٚپُن، اَدٕ یہِ چھُ عمار، یہِ چھُ ہُمو منٛز۔ نسا چٲنۍ گوٲہی لگہِ نہٕ ییٚتہِ نَسن۔ عمار ووٚنمَس، ہے، کلمہٕ چھُس نا پران، مُسلمان چھُس نا بہٕ۔ ژٕ چھُکھ مُسلمان سورُے، چٲنۍ گوٲہی چلہِ نہٕ۔ میٲنۍ گوٲہی کیٛازِ چلہِ؟ مےٚ کیٛاہ کوٚر؟ ژٕ چھُکھ رافضی، ژےٚ چھُے رفض کوٚرمُت، ژےٚ چھُے اِنکار کوٚرمُت۔ رافضی گوٚو اِنکار کرنے والا۔ چٲنۍ گوٲہی ہٮ۪کو نہٕ مٲنِتھ أسۍ کِہیٖنۍ۔ یعنی عمار ذہنیَن بوٗز کہِ مےٚ چھُ یِوان وَننہٕ ژٕ چھُکھ رافض، أمِس ژوٚل أچھ منٛز دۄدراے اوٚش نیٖرِتھ۔ چیف جسٹس بنی عباسن ہُنٛد، سُہ چھُ اَسان۔ دَپان چھُس، اچھا، پشتاوان چھُکھ ژٕ، ژٕ کیٛازِ چھُکھ رٲفِظ؟ دوٚپنَس، نہ۔ دوٚپنَس، تیٚلہِ کیٛازِ چھُکھ وَدان؟ دوٚپُس، بہٕ چھُس وَدان اَوٕ مۄکھٕ، اَکھ چھُم یِوان پنٛنِس پانَس پٮ۪ٹھ وَدُن، بیٚیہِ چھُم یِوان چٲنِس پانَس پٮ۪ٹھ وَدُن۔ چٲنِس پانَس پٮ۪ٹھ چھُس اَوٕ مۄکھٕ وَدان، ژےٚ چھے نہٕ پَیی رافِظ کُس گوٚو۔ تہٕ پنٛنِس پانَس پٮ۪ٹھ چھُس اَوٕ مۄکھٕ وَدان کہِ ژٕ دیُتُتھ مےٚ تھوٚد لقب، بہٕ چھُس نہٕ اَتھ لایق۔ رافِظ اوس اویس قرنی، کتہِ سُہ تہٕ کتہِ بہٕ؟ رافِظ اوس مقداد اسود، کتہِ سُہ تہٕ کتہِ بہٕ؟ رافِظ اوس میثم، کتہِ سُہ تہٕ کتہِ بہٕ؟ رافِظ اوس مالک، کتہِ سُہ تہٕ کتہِ بہٕ؟ رافِظ اوس ابو ذر، رافِظ اوس سلمان، رافِظ اوس بلال، رافِظ اوس میثم۔ کتہِ سُہ تہٕ کتہِ بہٕ؟ ژےٚ دیُت مےٚ تھوٚد لقب، بہٕ چھُس نہٕ تِہنٛدِس کھۄربانس لایق۔ روافض ٲسۍ تِم یِمو بعد از رسول پرٛٮ۪تھ کٲنٛسہِ کوٚر اِنکار، اَکُے مونُکھ۔ تِمے گٔے رافض۔ لہذا ژےٚ تہٕ مےٚ چھُ اَتھ پٮ۪ٹھ فخر کہِ اَسہِ چھُنہٕ کھوٚٹ زانٛہہ مونمُتُے۔ اَسہِ چھُ ہمیشہِ وٲیِتھ رۄپَے رٔٹمٕژ۔ اَسہِ چھِ تِمن پتہٕ پتہٕ پٔکۍمٕتۍ، یِمن نہٕ زمانس منٛز کُنہِ قٕسمٕچ کھۄچر وٕچھ زمانن۔ کُس علی مرتضیٰ؟ کٔمۍ سٕنٛدۍ شیعہ چھِ أسۍ؟ تٔمۍ سٕنٛدۍ شیعہ، ییٚمِس یہوٗدۍ عٲلِم شبلی شمیل ہیوٗ عٲلِم وَنہِ، علی نسخة مفردة، علی چھُ کائناتس منٛز اکٕے کاپی، دوٚیِم کاپی چھنہٕ ممکن۔ دوٚیِم علی زاو نہٕ پتہٕ، دوٚیِم علی زاو نہٕ۔ کُس علی؟ سُہ علی ییٚمہِ سٕنٛدِ خٲطرٕ اہلِ سنتن ہُنٛد بہتریٖن عالم ابن ابی الحدید معتزلی لیکھِ، دپہِ، اے زمانہٕ، ژےٚ کیٛاہ چھۄنہی؟ اے زمانہٕ، ژےٚ کیٛاہ چھۄنہی؟ کاش ژٕ پرٛٮ۪تھ صدی منٛز اسہِ اکھ اکھ علی دِہن۔ اکھ علی دِہن۔ پتہٕ سۭتی لیکھان ابن ابی الحدید معتزلی، ژٕ کتہِ ہٮ۪کہٕ ہن دِتھ؟ ژٕ کتہِ ہٮ۪کہٕ ہن دِتھ؟ کُس علی؟ ییٚمِس وۄپرو تعریٖف کٔر، نہ کہِ ژےٚ تہٕ مےٚ یوت۔ فلپ کے ہٹی ہیوٗ نفر، ییٚمۍ the history of عربس لیٚچھ، سُہ تہِ گوٚو مجبوٗر لیکھنہٕ خٲطرٕ۔ چونکہ تٔمِس ما اوس یہِ شیٖشہٕ لٲگِتھ، عقیٖدتُک شیٖشہٕ۔ سُہ اوس انگریز، تٔمِس اوس شیٖشہٕ تھوٚومُت نٮ۪بر کٔڑِتھ۔ أمۍ شیٖشہٕ ورٲے ووٚنُن، دوٚپُن، نسا ییٚلہِ مےٚ ییٖژ تاریٖخ پٔر، فلپ کے ہٹی مشہوٗر، یہِ چھُ شاید غالباً اسلام سٹڈیز کِس سیلبس تہِ یونیورسٹی آف کشمیٖرس منٛز۔ دوٚپُن، ییٖژ تاریٖخ پٔرِتھ علی ہیوٗ باسیوم نہٕ کانٛہہ پتہٕ۔ بعد از رسول باسیوم نہٕ علی ہیوٗ کٕہٕنۍ۔ یا اقبال رحمت اللہ علیہ ونہِ، اے بسا شاعر کہ بعد از مرگ زاد۔ کۭتیاہ شٲعر چھِ تِم یِم مرنہٕ پتہٕ چھِ زٮ۪وان۔ کِتھ پٲٹھۍ چھُ شٲعر زٮ۪وان مرنہٕ پتہٕ؟ ییٖتِس کالس شٲعر زِندٕ آسان چھُ، یہِ چھُ شعر ونان، لُکن نہٕ آسان پاے۔ پتہٕ چھُ مران، پتہٕ چھُ أمۍ سُنٛد یہِ دیوان نیران نٮ۪بر۔ زمانہ گُزران، پتہٕ دپان، الہٕ، یہِ چھُ سانی لوکلٹی ہُنٛد شٲعر، یہِ زبردست چھُ اوسمُت۔ گوٚو، ییٖتِس کالس یہِ زِندٕ اوس، تیٖتِس کالس پرٛزنووُکھ نہٕ، مرنہٕ پتہٕ پرٛزنووُکھ۔ تی گوٚو حیدر کرارس سۭتۍ۔ ییٖتِس کالس سُہ زِندٕ اوس، تیٖتِس کالس وَنیٚنکھ، سلونی، پرٛژھوٕ مےٚ، بہٕ ہا وَنو آسمان چہِ وَتہٕ زٔمیٖن چہِ وَتو کھۄتہٕ زیادٕ۔ تِمن توٚگ نہٕ بوزنُے۔ تَتہِ گوٚو نفرا اِستاد، دوٚپنَس، یا علی، ییٚلہِ ژٕ زانان چھُکھ وَتہٕ واریاہ، تیٚلہِ وَن میٲنِس کَلَس پٮ۪ٹھ کٔژ مَس وال چھِ۔ یہِ اوس ظُلم حیدر کرارس سۭتۍ۔ ابنِ ملجمٕنۍ تلوار ٲس نہٕ تیوٗت ظُلم، یوٗتاہ یہِ سوال اوس ظُلم۔ یہِ اوس بوٚڑ ظُلم۔ ہتا بہٕ کیٛاہ وَنان تہٕ ژٕ کیٛاہ وَنان؟ تَوَے وَنان خلیل جبران ہیوٗ اکھ لیکھک، جبران خلیل جبران، دۄیہِ لٹہِ چھُ أمِس جبران شاید یِوان۔ دپان، علی آو 1400 ؤری برونٛٹھٕے دُنیاہس۔ تَمہِ دۄہ اوس نہٕ تٔمِس یُن کینٛہہ، تٔمِس اوس آز یُن۔ آز پرٛژھوس أسۍ، وَن راز، ہیٚرِم راز وَن۔ اَسہِ چھُ جیمز ویب ٹیلیسکوپ کھولمُت دوٗر L2س پٮ۪ٹھ۔ سُہ چھُ تَتہِ اِمیج اَسہِ یور سوزان۔ اَسہِ وَن، یوٗنیورسس کَتٮ۪ن چھِ ایج؟ سُہ وَنہِ ہے۔ اَسہِ وَن، بِگ بینگ برونٛہہ کیٛاہ اوس؟ سُہ وَنہِ ہے۔ اَسہِ وَن، گلوبل وارمنگس کیٛاہ علاجا چھُ؟ سُہ وَنہِ ہے۔ اَسہِ وَن، یِمو دادیو أسۍ ژٔٹمٕتۍ تہٕ مٲرمٕتۍ چھِ، یِمن کیٛاہ علاجا چھُ؟ سُہ وَنہِ ہے۔ مگر تَمہِ وِزِ کٕمن وَنہِ ہے؟ تِم کیٛاہ ٲسِس پرٛژھٲنی؟ سُہ گوٚژھ آز آسُن۔ سُہ گوٚژھ آز آسُن۔ تَوَے وَنہٕ بہٕ، ساروی کھۄتہٕ بوٚڑ مظلوٗم چھُ کٲیناتُک علی حیدر کرار۔ ییٖتِس کالس زِندٕ اوس، تیٖتِس کالس پرٛژھُس نہٕ کٲنٛسے کینٛہہ۔ کٲنٛسے پرٛژھُس نہٕ کینٛہہ۔ ڈاکٹر علی شریعتی رحمت اللہ علیہ چھُ أکِس تقریٖرس منٛز ونان کہِ ییٚلہِ نہٕ تٔمِس پرٛژھٲنی اوس کانٛہہ، پتہٕ اوس گژھان دوٗر۔ تِمن 23 ؤرین، یِمن ترٛٮ۪ن خلفاہن ہُنٛد دور اوس، تتھ زمانس منٛز اوس گژھان دوٗر نخلستانس أکِس کرٛیٖلِس منٛز اوس سر ترٛاوان۔ تتہِ اوس باکس ژھٹان۔ پتہٕ اوس دپان، کرٛیلیا، ژٕ پھُٹُکھ نا وُنہِ علی سٕنٛدۍ داد بوزان بوزان؟ وُنہِ پھُٹُکھ نا ژٕ؟ تہٕ کرسچنن ہُنٛد بوٚڑ بارٕ عالم جارج جورداک، یہِ تہِ گوٚو مجبوٗر کِتاب لیکھنہٕ خٲطرٕ، Ali, the Voice of Human Justice۔ علی چھےٚ اِنسٲنی عدالتٕچ آواز۔ یہِ گوٚو مجبوٗری لیکھنہٕ خٲطرٕ۔ اتھ منٛز لیوٚکھُن پتہٕ، تۄہہِ چھو پاے، باقٕے کون مٲرِکھ یِتھ پٲٹھۍ علی مورُکھ؟ وقتل فی محرابہ لشدت عدلہ۔ علی چھو پاے کیازِ مورُکھ؟ سُہ مور تٔمۍ عدلن، یُس تٔمۍ پننہِ زندگی منٛز عدل کوٚر۔ لشدت عدلہ، عدلٕچ شدت ٲسٕس منٛز، شدت تہٕ انصاف اوسُس منٛز۔ تٔتھۍ عدلس بنے تلوار۔ تِمو زوٚر نہٕ علی گژھِ زندٕ روزُن۔ زمانن یوٚژھ نہٕ علی گژھِ زندٕ روزُن۔ نہ علی ہی یِم تہِ باقٕے ٲسۍ، تِم تھٲیِکھ نہٕ پتہٕ زندے زانٛہہ۔ بعد از رسول خدا صلی اللہ علیہ وسلم۔ زمانن یوٚژھ نہٕ زانٛہہ یِم گژھن زِندٕ روزٕنۍ۔ علامہ اقبال ونان، اقبال کی نفس سے ہے لالے کی آگ تیز، ایسے غزل سرا کو چمن سے نکال دو۔ نفس گوٚو شاہ کھسُن تہٕ شاہ وسُن۔ اقبال سٕنٛدِ شاہ کھسُن تہٕ وسُن سۭتۍ چھُ گُلہِ لالس وۄزجار ہُران۔ گُلہِ لالس نِش چھُ مُراد شہادت۔ ایسے غزل سرا کو چمن سے نکال دو، یہِ چھُ حق ونان، أمِس نہ دِنہٕ چمنس منٛز روزنہٕ کِہیٖنۍ۔ پٔزۍ پٲٹھۍ اگر نہٕ علامہ اقبال پانہٕ آسہِ ہا گُزریومُت پنٕنۍ موت، تٔمِس دِہا نہٕ تتھ مُلکس منٛز زِندٕ روزنہٕ۔ تتہِ مٲرِکھ کم کم، أمِس کتہِ وٕچھن لحاظ؟ تٔمِس دِہا نہٕ زِندٕ روزنہٕ تتہِ۔ یی چھُ گوٚمُت۔ یِم تہِ کٲیناتس منٛز علی ہی درٛایہِ، زمانن تھٲے نہٕ تِم زِندٕ کِہیٖنۍ۔ وۄنۍ کٔمۍ چیٖزن کوٚر مولا علی علیہ الصلوۃ والسلام شہیٖد؟ تٔمۍ سٕنٛدِ عدلن، عدلٕچ شدت، عدلٕچ شدت ٲس۔ أسۍ چھِنہ ہمیشہِ ونان، اگر ہسا مولا ساروی کھۄتہٕ عظیٖم اوس، لُکو کون دیُت تٔمِس ساتھ؟ ساروی کھۄتہٕ بہتر نفرس چھِ لُکھ پکان پتہٕ پتہٕ۔ تٔمِس کون پٔکۍ؟ تٔمِس کون دیُتُکھ ساتھ؟ اتھ چھِ زٕ وجہ۔ اکھ چھُ خۄدِ عدلِ علی وجہ، دوٚیِم چھُ دُشمنِ علی وجہ۔ دُشمنو تہِ یوٚژھ نہٕ علی گژھِ یِتھ پٲٹھۍ روزُن۔ بعد از امیر المومنین کوٚرُکھ تیٖژاہ شدت علی سٕنٛدِس ناوس پٮ۪ٹھ، کتھٕے کتھ چھنہٕ۔ بنی امیہ کِنہٕ بنی عباس ہُنٛد اوس نفرا اکھ، أمِس ناو اوس حجاج ابن یوسف ثقفی۔ حجاج، ظٲلم تریٖن انسان، جٲبر تریٖن انسان۔ حجاج نِس زمانس منٛز اگر کانٛہہ ناو تھایہِ ہے نا پننِس بچس علی، یُتُے، حجاج اوس نہٕ کِہیٖنۍ تہِ وٕچھان۔ أچھ ؤٹِتھ سُہ تلوار وایان تہٕ ماران اوس تِمن۔ یا کٲنٛسہِ ہمسایہِ سۭتۍ لڑٲے، پتہٕ گژھِ ہے یہِ ہمساے، کرِ ہے شکایت حجاجس نِش، حجاج، مےٚ باسان پھلٲنۍ یُس گرٕ وول چھُنہ، سُہ چھُ ژوٗرِ ژوٗرِ شی پھیوٗرمُت۔ تٔمۍ چھُ بچس کوٚرمُت ناو علی۔ حجاج اوس أچھ ؤٹِتھ تلوار وایان۔ تیٖتیٛاہ مٲرۍ حجاجن، أڑۍ دپان 1 لچھ شیعانِ امیر المومنین کٔرِتھ تہہِ تیگ۔ ییٚمہِ دۄہ نہٕ حجاج، یہِ چھُ ڈارک ہسٹری نا اسلامٕچ، ڈارک ہسٹری، کرٛہِنۍ ہسٹری۔ ییٚمہِ دۄہ نہٕ حجاج کٲنٛسے مارِ ہا، تَمہِ دۄہ ٲس نہٕ تٔمِس نِندرٕے یِوان، دَپان، "آز مور نہٕ مےٚ کٕہٕنۍ، مےٚ کیٛاہ بَنہِ؟" تہٕ یِتھٮ۪ن نفرن ٲس وقتہٕ کِس حٲکِم سٕنٛز سربرٲہی پٮ۪ٹھ۔ یِم ٲسۍ ضوٚرَتھ لگان یِمن، وقتہٕ کٮ۪ن بادشاہن ٲسۍ یِم لگان ضوٚرَتھ۔ یُس یِم اسلام کِس ناوس پٮ۪ٹھ ٲسۍ بادشاہ بنیمٕتۍ، تِمن ٲسۍ یِتھۍ نفر گنٛڈٕ لگان ضوٚرَتھ، یِتھۍ لگان ضوٚرَتھ۔ مولاہن اوس نہٕ کانٛہہ گنٛڈٕ روٚچھمُت کُنہِ جایہِ، کانٛہہ ثٲبت گژھِ نہٕ تۄہہِ۔ تَتہِ اوس ابوٗ ذر، تَتہِ اوس سلمان، تَتہِ اوس مقداد، تَتہِ اوس ابو اسود دؤلی۔ تَتہِ ٲسۍ یِمے نفر، تَتہِ اوس نہٕ گنٛڈٕ، تَتہِ اوس نہٕ ہاو باو، تَتہِ اوس نہٕ پرنٛگ، تَتہِ ٲس نہٕ بٔڈیٖمی، تَتہِ اوس لژھِ پٮ۪ٹھ مولا بیٚہوان۔ تَتہِ اوس تِتھ پٲٹھۍ مولا بیٚہوان کہِ ابن عباس آو، ییٚمہِ وِزِ مولایہِ کائنات خلیفہٕ بنووُکھ، بعد از رسول ترٛیٚیو خلیفو پتہٕ ژوٗرِم خلیفہٕ بنووُکھ، ابن عباس آو، اَتہِ وٕچھُن مولایہِ کائنات ژھیٚنمٕتِس بوٗٹس ٹیپ دِوان۔ تۄہہِ چھو پاے ابن عباسن کیٛاہ ووٚن؟ یا علی، ژٕ وۄنۍ خلیفہٕ تہِ بنیوکھ، ژٕ وۄنۍ بادشاہ تہِ بنیوکھ، ترٛٲیِو یہِ ژھیوٚنمُت بوٗٹھ أتی۔ وۄنۍ أنِو تُہۍ نٔے نٔے چیٖز۔ مولاہن تھوو یہِ ژھیٚنمٕژ کفٕش یوکُن۔ دوٚپنس، "یا ابن عباسا، کمہِ حکوٗمتُک برٛم چھُکھ مےٚ دِوان؟ کمہِ حکوٗمتٕچ کتھ چھُکھ کران؟ اگر نہٕ یتھ حکوٗمتس منٛز مےٚ ہیوٗ بہٕ علی، اگر نہٕ یتھ حکوٗمتس منٛز عدل تہٕ انصاف قٲیِم ہٮ۪کہٕ کٔرِتھ، بہٕ چھُسن نہٕ یہِ حکوٗمت ژھیٚنمٕتِس بوٗٹس برابر تہِ انان۔" یہِ گوٚو لشدت عدلہ۔ امیر المومنین زوٚر نہٕ دُنیاہن کینٛہہ گژھِ زِندٕ روزُن۔ کیازِ؟ تٔمۍ سُنٛد شدت عدل، یوٗت تٔمِس زیادٕ عدل اوس، تیوٗتاہ گٔے بنے لُکھ دُشمن، پنٕنۍ تہِ بنے دُشمن، وۄپر تہِ بنے دُشمن۔ پننیو تہِ زوٚر نہٕ علی پتہٕ کینٛہہ، وۄپرو تہِ زوٚر نہٕ علی المرتضیٰ کینٛہہ۔ یی گوٚو تہِ، یی گوٚو تہِ۔ پٔرِو اکھ صلواتھا۔ گوٚو قتل علی فی محراب المسجد لشدت عدلہ۔ یہِ چھُ فرماوان یِہوٚے جارج جارداک۔ علی آو مسجد منٛز شہیٖد کرنہٕ پننہِ شدت عدل کہِ وجہ سۭتۍ۔ یہِ اوس عدل واریاہ زیادٕ۔ زمانن کوٚر نہٕ یہِ قبوٗل کِہیٖنۍ۔ اچھا، دُشمنو تہِ کوٚر نہٕ قبوٗل کہِ علی گژھِ دِلن منٛز وسُن۔ علی سٕنٛز عدالت تہِ بنے مانع۔ زٕ وجوہات چھِ اتھ۔ اکہِ دۄہ چھُ ژوٗرِم سرکارِ ہدایت حضرت امام زین العابدین علیہ الصلوۃ والسلام۔ امام سجاد چھُ لۄکُٹ لۄکُٹ، 5-6 وُہُر بچہِ۔ یہِ چھُ پکان تہٕ اپٲرۍ چھُ اَکہِ دۄہ مروان پکان۔ وٕچھِو دُشمنن ہُنٛد اختناق کوٗتاہ اوس کہِ حجاج بن یوسفس اگر اشتباہ گژھِ نا، کُنہِ جایہِ چھُ علی کٲنٛسہِ ناو، سُہ اوس تٔمِس گردن تُلان۔ تہٕ دُشمن اوس نہٕ یژھان کہِ لُکھ گژھن علی علیہ السلامس برونٛہہ کُن پکٕنۍ۔ نہ، یوٗت تیوٗت مُسلمان گژھن دروازے اہلِ بیت نِش دوٗر روزٕنۍ۔ پنٕنۍ کِنۍ کٔرٕکھ سٮ۪ٹھاہ کوٗشِش کہِ مُسلمان روٗزِن اہلِ بیتن ہٕنٛدِ دروازٕ نِش دوٗر، مگر اہلِ بیتن ٲس کٔشِش تیٖژاہ، تِمو أنۍ بیٚیہِ واپس تِم، تِمو أنۍ بیٚیہِ واپس تِم۔ یہِ گژھان چھُ وٕنکیٚس دُنیاہَس منٛز۔ حضرت امام زین العابدین چھُ لۄکُٹ، یہِ چھُ پکان اورٕ، یورٕ چھُ مروان پکان۔ مروانن ووٚن کٔمِس تام، دوٚپنس، "ہے، یہِ بچہِ کُہُنٛد؟ یہِ اصل بچہ، یہِ کتہِ روزان؟" دوٚپس، "ژےٚ چھے نا مروان پَے؟ یہِ گوٚو نا امام حسینس فرزند۔" دوٚپُس، "أمِس کیٛاہ ناو؟ ژےٚ کیٛاہ چھُے گوٚبرا ناو؟" امام زین العابدین دوٚپُس، "مےٚ چھُ ناو علی۔" تٔمِس کیٛاہ چھُ ناو؟ علی، علی ابن الحسین زین العابدین۔ مےٚ چھُ ناو علی۔ دوٚپُس، "ژےٚ چھُے بیٚکِس بٲیِس کیٛاہ چھُے ناو؟" دوٚپُس، "تٔمِس تہِ چھُ ناو علی اکبر۔" دوٚپُس، "اچھا، تُہنٛدِس بابس اوس نا اَمہِ ناوٕ ورٲے بیٚیہِ کانٛہہ ناوا یاد؟" یہِ کوٚر مروانن ٹھٹھ، یہِ کوٚر مروانن مسخر۔ تُہنٛدِس بابس اوس نا اَمہِ ناوٕ ورٲے بیٚیہِ کٕہٕنۍ ناو یاد؟ سارنٕے کوٚرُن ناو علی۔ امام سجاد اوس چوٗنٛکہِ لۄکُٹ، واپس ووٚننس نہٕ کِہیٖنۍ۔ امام زین العابدین گوٚو گرٕ، ووٚنُن پننِس بابس، دوٚپنس، "بابا"، امام حسینس، "بابا، بہٕ اوسُس ہُپٲرۍ پکان، اتہِ سمکھیوم مروان۔ مروانن ووٚننم ناو کیٛاہ چھُ؟ مےٚ ووٚنمس، مےٚ چھُ ناو۔ دوٚپنم، بٲیِس تہِ چھُے ناو علی۔" تٔمۍ ما کوٚر مروانن مےٚ ٹھٹھٕ؟ دوٚپنم، "تُہنٛدِس بابس اوس نا اَمہِ ناوٕ ورٲے بیٚیہِ کٕہٕنۍ ناو یاد؟" امام حسین علیہ الصلوۃ والسلامن فرمونس، دوٚپنس، "میانہِ گوٚبرٕ، نیر گژھ۔ تٔمِس مروانس ون کہِ اگر خۄدا مےٚ حسین ابن علی یس"، امام حسین ونان پنٕنۍ کتھ، "اگر خۄدا مےٚ 100 نیٚچی کرِ عنایت، ہتوَن کرٕ بہٕ ناو۔" گوٚو زٕ وجہ چھِ، لُکو کُن دیُت نہٕ ساتھ امیر المومنینس، لُکو کُن دیُت نہٕ ساتھ امیر۔ یہِ چھُ اکھ سوال اکھ پننہِ جایہِ۔ لُکھ گٔژھۍ نا سٲری نیرٕنۍ پتہٕ پتہٕ امیر، یہِ اوس عٲدِل، عٲدلس پتہٕ پتہٕ چھِ سٲری نیران، چھِنہ؟ ظٲلمس چھِنہٕ ساتھ دِوان، عٲدلس پتہٕ پتہٕ چھِ سٲری نیران۔ لُکو کُن دیُت نہٕ عٲدلس ساتھ؟ تِمو کیازِ ترٛوو تنہا علی؟ اتھ چھِ زٕ وجہ۔ اکھ وجہ چھُ خۄدِ دُشمن، دُشمن تہِ ٲسۍ نہٕ یژھان۔ دوٚیِم وجہ چھُ خۄدِ مولا پانہٕ، تٔمۍ سٕنٛز عدالت ٲس تیٖژاہ سختر، دُشمن ٲسۍ نہٕ ہٮ۪کان، یہِ دوست ٲسۍ نہٕ اتھ عدالتس تحت گژھان ایڈجسٹے۔ یہِ اوس بوٚڑ بارٕ مسلہٕ اکھ۔ ییٚمہِ وِزِ مولا خلیفہٕ بنیو، اکھ پنُن دوستا اکھ، تٔمِس چھُ ناو ابو اسود دؤلی، یہِ بنووُن گورنر، یہِ بنووُن گورنر أکِس شہرس۔ یان ابو اسود دؤلی اتھ شہرس گورنر بنیو، کہِ امہِ برونٛہہ یِم گورنر بناونہٕ ٲسۍ یِوان، تِم ٲسۍ رشتہٕ دٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ یِوان بناونہٕ۔ سید ابو العلا مودودی رحمۃ اللہ علیہ چھِ لیکھان پننہِ تٔتھۍ کِتابہِ منٛز خلافت و ملوکیت کہِ ترٛیٚیمِس خلیفہٕ سٕنٛدِس زمانس منٛز کِتھ پٲٹھۍ آیہِ گورنر پننٮ۪ن رشتہٕ دٲری ہٕنٛدٮ۪ن بُنیادن پٮ۪ٹھ چُناونہٕ۔ یہِ چھُ فیکٹ آف ہسٹری۔ مگر مولاہن بدلو یہِ سورُے رٮ۪وایت۔ دوٚپُن، نہ، گورنر بناوُن سُے یُس یتھ جایہِ لگہِ۔ کیازِ کہِ اکھ حدیث چھُ، پرٛژھنہٕ آو امیر المومنینس علی ابن ابی طالب، دوٚپس، مولا، اسہِ ون عدل کیٛاہ گوٚو؟ عٲدلس آو پرٛژھنہٕ، عدل کیٛاہ گوٚو؟ مولاہن دیُن جواب، العدل یضع الامور مواضعها۔ عدل گوٚو یُس چیٖز یتھ جایہِ تھاوُن لایق آسہِ، سُہ تٔتی تھاوُن، اتھ کیٛاہ چھِ ونان؟ عدل۔ آ، کھۄربان اوس مےٚ بوٗٹھ لٲگِتھ، سُہ کوٚڑ مےٚ نیٚبرٕ کنہِ، یہِ چھُ عدل، تتھ چھُ تٔتی روزُن۔ اگر بہٕ بوٗٹھ لٲگتھٕے یورٕ اژٕ ہا پتہٕ بیٚہمہٕ ہا ییٚتٮ۪ن، یہِ اوس نہٕ عدل کِہیٖنۍ۔ ٹوٗپۍ لگہِ کلس، ٹوپہٕ یی کلس لاگنہٕ، یی نہٕ کھۄرس لاگنہٕ۔ یعنی یُس یتھ جایہِ لایق چھُ، سُہ تھٲوُن تٔتی۔ یہِ گوٚو عدل۔ یتھ کلس دستار لایق چھُ، تٔتھۍ کلس ٹھٲسِو سُہ پٮ۪ٹھ۔ یہِ گوٚو عدل۔ یہِ چھُ مولا سُنٛد اصلی عدلُک حُکُم چھُ یِہوٚے۔ عدلٕچ یہِ ہسا یہِ حُکُمٕے چھُ عدلُک یِہوٚے۔ اچھا، پتہٕ پرٛژھُکھ مولاہس، مولا، تیٚلہِ وَن ظُلُم کیٛاہ گوٚو؟ دوٚپنکھ مولاہن، مےٚ ووٚنمو تۄہہِ، اگر عدل یہِ گوٚو کہِ یُس چیٖز یتھ جایہِ تھاوُن لایق آسہِ، اگر اتھ چھِ ونان عدل، ظُلُم کیٛاہ گوٚو وۄنۍ؟ امیُک ریسِپروکل، امیُک اپوزِٹ۔ ظُلُم گوٚو یُس چیٖز یتھ جایہِ تھاوُن لایق آسہِ نہٕ، سُہ تتٮ۪ن ٹھہراوُن، تتھ کیٛاہ چھِ ونان؟ ظُلُم۔ شوٗبہِ نہٕ کہِ بہٕ لاگہٕ موزٕ کلس تہٕ ٹوٗپۍ لاگہٕ کھۄرس، یہِ چھُ ظُلُم۔ یہِ چھُ ظُلُم۔ گوٚو، ییٚمہِ وِزِ مولا خلیفہٕ بنیو، تٔمۍ کھٲلۍ تِمے گورنر یِم تتھ لایق۔ أڑۍ ٲسۍ مٔزوٗرۍ کران کتہِ؟ کھہن منٛز۔ تِمن دوٚپُکھ، تُہۍ بنٲیہو گورنر مصرس، پٔکِو۔ أڑۍ ٲسۍ کمن تام تیٖرن رچھان، تِم ٲسۍ نا مُتقی۔ اتہِ اوس گورنری ہُنٛد پوسٹ یِوان دِنہٕ تقوا وٕچھِتھ۔ امہِ برونٛہہ اوس گورنری ہُنٛد پوسٹ یِوان دِنہٕ فیملی وٕچھِتھ، رشتہٕ وٕچھِتھ۔ مگر مولاہن بنٲے تِم۔ اکھ ہا تُلُکھ ابو اسود دعلی، أمِس چھُنہٕ زانٲنی کانٛہہ۔ غٲر معروف انسانا، دوٚپ، ژٕ چھُکھ گورنر، نیرٕ گژھ۔ ووٚتھ أمۍ بِچارن ڈیرٕ ڈاگ، ووٚتھ کتھ تام شہرس، مےٚ چھُنہٕ ذہنس منٛز یاد اتھ شہرس کیٛاہ اوس ناو، بنوو گورنر۔ تۄہہِ چھو پاے، منٛزٕ باگٕے 5 دۄہ پٔتۍ کُنہِ سوٗز امیر المومنینن خط، اے ابو اسود دعلی، ژٕ شوٗبکھ نہٕ میون گورنر کینٛہہ، بہٕ چھُس ژھٕنان ژٕ رد کٔرِتھ، وَل واپس۔ زٔٹ گٔے أمِس، کھجل گوٚو، زٔمیٖنَس لاریو۔ أمِس چھِ وۄنۍ اَتہِ لُکھ دِوان پام، "ہے ابو اسود دعلی، ژٕ ہٹووہکھ۔" مےٚ چھَنہٕ پَے علی علیہ السلامن کیٛاہ کوٚر یہِ، کیٛازِ ہٹوو، مےٚ چھَنہٕ پَے وجہ۔ وٕچھِو، لشدت عدلہ، عدلٕچ شدت۔ کیٛاہ کوٚر ہے؟ ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُس، مےٚ چھَنہٕ پَیی۔ وۄنۍ چھِ أمِس لُکھ دِوان پام۔ وٕچھ تہٕ روٗدُکھ تَمہِ دۄہ حضرت علیَس سۭتۍ۔ اگر ہُمِس سۭتۍ آسَکھ روٗدمُت، سُہ تہِ ژھٕنہِ کھیٚیہِ بَتہٕ۔ اگر ہُمِس سۭتۍ آسَکھ روٗدمُت، سُہ کھیٚیہِ کٔژ ژھٕنہِ بَتہٕ؟ سُہ تہِ ژھٕنہِ کھیٚیہِ بَتہٕ۔ تٔمۍ سٕنٛدِس دسترخانَس پٮ۪ٹھ چھِ آسان کَٹھ ڈۄلان، سُہ چھُ پانہٕ تہِ کھٮ۪وان کَٹھ ڈنٛگَس۔ اگر تٔمِس سۭتۍ روزہَکھ۔ ژٕ روٗدُکھ ییٚمِس سۭتۍ، یہِ چھُ وُشکہٕ ژۄچہِ پٮ۪ٹھ کیٛاہ کران؟ گُزار۔ نفس اتنا مضمحل، ایمان کس قدر قوی۔ مےٚ دوٚپ، ماسٹر جی دِیا تہٕ وۄنۍ زٕ اُستاد سۭتۍ مےٚ بِہِتھ، یِم دِن اَتھ ساتھ، یِمن تہِ گوٚو مٔشتھٕے۔ نفس کتنا مضمحل، ایمان کس قدر قوی۔ نانہِ جو توڑے نہ ٹوٹے، بابِ خیبر توڑ دے۔ نفس کوٗتاہ مضمحل چھُس، ایمان کوٗتاہ چھُس قوی کہِ نانی جو یۄس چھَنہ وُشکہٕ ژوٚٹ، سُہ پھٕٹراوان چھُنہٕ پھٕٹٲنی، بابِ خیبر پھٕٹرووُن۔ ہُہ اوس ایمانٕچ حرارت۔ یعنی ابو اسود دعلیس لُکھ پامہٕ دِوان، دَپان، ژٕ روٗدُکھ تٔمِس سۭتۍ یُس پانہٕ وُشکہٕ ژوٚٹ کھٮ۪وان چھُ، روٗزے ہُمِس سۭتۍ، عٲش کرنٲوہی، سُہ تہِ ژھٕنہِ کھیٚیہِ بَتہٕ۔ وۄنۍ چھُ ابو اسود دعلی یِتھ پٲٹھۍ تہٕ ووت واپس کوٗفہ۔ ژاو مولا سٕنٛدِس برونٛہہ کُن، مولاہن دوٚپُس، ابو اسود، کیٛاہ دٔلیٖل؟ دوٚپُن، جناب، یی چھا کران دوستن سۭتۍ؟ پانٛژے دۄہ بہٕ اوسُس وُنہِ آفسٕے سنبھالان، ژےٚ دیُتُتھ پٔتۍ کِنۍ خط، ژٕ شوٗبکھ نہٕ میون گورنر، مےٚ کیٛاہ خطا کوٚر؟ یہِ چھا کران دوستن سۭتۍ؟ مےٚ کیٛاہ خطا کوٚر؟ دوٚپمَس، اچھا، یہِ ژےٚ کیٛاہ خطا کوٚرُتھ؟ اوترٕ یۄس بُزرگ خاتوٗن چٲنِس دربارس منٛز آیہِ، تٔمِس کیٛاہ ووٚنُتھ بَڑِ ہَٹہِ؟ دوٚپمَس، مےٚ ووٚنمَس، واپس نیر، بہٕ چھُس تھوٚکمُت، پگاہ یہِ۔ یُتُے ووٚنتھس، مگر کِتھ پٲٹھۍ ووٚنتھس؟ روب کیٛازِ کوٚرتھس؟ بَڑِ ہَٹہِ کیٛازِ ووٚنتھس؟ یا علی، مےٚ گٔے غلطی۔ دوٚپُس، میون گورنر گژھِ یی وَنُن، ژٕ شوٗبکھ نہٕ میون گورنر کینٛہہ واپس۔ ییٚمۍ پالیٹکس یا پولیٹیکل ساینس پٮ۪ٹھ یوٗت ووٚنمُت چھُ، سُہ گوٚو مثال جیمز ہاب۔ بٔڑۍ بٔڑۍ نا، تِم بٔڑۍ بٔڑۍ نفر، تِمن اگر پرٛژھو حکوٗمت کِتھ پٲٹھۍ روزِ کامیاب، تِم چھِ وَنان گۄڈٕنیُک مرحلہٕ چھُ حکوٗمتس، گۄڈٕ دِیِو آسٲیِش، لُکن ترٛٲیِو یَلہٕ، ہے کینٛہہ نہ پرواے، وارٕ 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 پتہٕ کٔرِوکھ کٲژ کٔرِوکھ پتہٕ ٹایٹ۔ یہِ چھُ حکوٗمتُک اصوٗل۔ مولاہن چھِ یہِ حکوٗمت کر تام ترٛٲومٕژ۔ یہِ چھُنہٕ اَمہِ نظریُک قٲیِل کینٛہہ۔ دوٚپُس، یِژٕے غلطی، دوٚپُس، یِژٕے گٔیے غلطی۔ یا علی، ژےٚ کیٛاہ ووٚنُے؟ مےٚ کوٚر تٔمِس بُجہِ زَنہِ روب۔ أکِس روبَس پٮ۪ٹھ نِیوٗن مولاہن برخاست کٔرِتھ، ژٕ لگکھ نہٕ میون خلیفہٕ، ژٕ لگکھ نہٕ میون جانشین، ژٕ لگکھ نہٕ میون گورنر، ژٕ شوٗبکھ نہٕ۔ یا علی، أسۍ سمجھاوون سُہ۔ یا علی، یہِ چھا پزان؟ یہِ چھُنہ پننُے، یہِ چھُنہ پتہٕ پٮ۪ٹھ پننُے روٗدمُت، أمۍ چھُنہ قۄربٲنی دِژمٕژ، وۄنۍ چھا أمۍ پیٖنٛتہِ خٲطرٕ راو راوُن؟ سیاست چھنہٕ یہِ ونان۔ سیاست دپان چھِ محلام کٔرِو، گٔیَس غلطی، برونٛہہ کُن کرِ نہٕ کینٛہہ، مگر عدل چھُنہٕ یہِ مانان کینٛہہ۔ عدلس منٛز چھُنہٕ پانیار چلان۔ نہ، سوالٕے چھُنہٕ۔ قتل فی محراب لشدت عدلہ۔ سُہ مورُکھ تَوَے محرابس منٛز۔ تٔمِس اوس عدل واریاہ زیادٕ، واریاہ زیادٕ عدل۔ دوٚپنَس، مےٚ ووٚن تِمو پننیو جاسوٗسو، کیٛازِ مولاہَس اوس عادت، اکھ کرِ ہے نا گورنر روانہٕ کُنہِ گامَس، کُنہِ شہرَس، پَتہٕ اوس پَنٕنۍ جوانَن ہٕنٛز جاسوٗس جماعت ترٛاوان الگ، تِم ٲسۍ گورنرَس پٮ۪ٹھ نظر تھاوان۔ تِم ٲسۍ رپورٹ ونان مولاہس۔ یہِ ٲس حکوٗمت، یہِ ٲس حکوٗمت۔ ؤنِو وۄنۍ، یِتھِس نفر سۭتۍ روزنا لُکھ کِنہٕ تِم ژلن أمِس؟ واللہ چھُ، تِم ژلن۔ لُکھ ہٮ۪کن نہٕ یہِ برداشت کٔرِتھ۔ اوترٕ دوٚپُکھ، مثال، تُہنٛدِس گامس چھُ میٖٹر لاگُن۔ تتہِ درٛاے میانہِ گامٕکۍ سٲری سڑکن پٮ۪ٹھ، أسۍ دِمو نہٕ میٖٹر لاگنہٕ کِہیٖنۍ۔ پتہٕ ووٚن مےٚ تِمن پننہِ جایہِ، دوٚپمکھ، ہے، نہ، یہِ گوٚو اصل، لٲگِو۔ دوٚپُکھ، کیازِ؟ مےٚ دوٚپُس، أسۍ تہِ وٕچھو نظم و ضبط کتھ چھِ ونان۔ اَسہِ چھُ عادت گوٚمُت یِتھَے پٲٹھۍ نہ اَنہِ کھٔلۍ أچھ ؤٹِتھ پَکنَس۔ توتہِ گژھِ اَمہِ رٔنٛگۍ تھوڑا ڈِسپٕلِن ہن، اَمہِ رٔنٛگۍ۔ اَصلی گوٚژھ پرٛٮ۪تھ کُنہِ، کاش خۄدایَن آسہِ ہا شاہ کھالنَس تہٕ والنَس میٖٹر لوگمُت۔ کاش خۄدایَن آسہِ ہا شاہ کھالنَس۔ پَتہٕ تَرِ ہا فِکرِ یہِ شاہ کوٗتاہ قۭمتی چھُ۔ اَسہِ ما چھِ قدرٕے اَمِچ پَے؟ بجلی ہٕنٛز قدر چھا پَے؟ دوٚپمَکھ، توتہِ لَگہِ ہا اَتٮ۪ن۔ وۄنۍ اگر أسۍ آسو مولا سٕنٛدِس زمانس منٛز، سُہ لاگہِ ہا نہٕ بجلی ہُنٛد میٖٹر کینٛہہ، سُہ لاگہِ ہا پننہِ عدالتُک میٖٹر ژےٚ تہٕ مےٚ پٮ۪ٹھ۔ اَسہِ منٛز کُس نیرِ ہا پاس؟ أسۍ چھِنہٕ معموٗلی بجلی میٖٹر ژالان، علی سٕنٛدِ عدالتُک میٖٹر ژالکھا ژٕ؟ ییٚتٮ۪ن ابو اسود دعلی ہیوٗ خاص نفر چھُ مولا دپان، یُس أکِس غلطی پٮ۪ٹھ ژٕ شوٗبکھ نہٕ میون گورنر، مۄکلیو۔ کُس کرِ برداشت أمِس سۭتۍ پکُن؟ گوٚو، لُکو کون دیُت نہٕ ساتھ حیدر کرارس؟ اتھ چھِ یِمے زٕ وجہ۔ اکھ ٲسۍ دُشمن، یِمو نہٕ زوٚر، لُکھ گژھن أمِس پتہٕ پتہٕ پکٕنۍ۔ بیٚیہِ اوس مولا سٕنٛز پانہٕ عدالت، لُکھ ٲسۍ نہٕ ہٮ۪کان سُہ برداشت کٔرِتھ کینٛہہ۔ یہِ برداشت کرُن اوس واریاہ مُشکل۔ تۄہہِ میلیوٕ ہُمن سوالن جواب کہِ بعد از رسول اگر غدیٖر تہِ گوٚو، اگر سورُے گوٚو، لُکو کون دیُت نہٕ پتہٕ ساتھ حیدر کرارس؟ تِمو کیازِ ؤٹ أچھ؟ یِہوٚے اوس وجہ۔ دوٚپُکھ، اگر یہِ بنہِ، یہِ ترٛایہِ نہٕ اَسہِ یَلہٕ کینٛہہ۔ اَسہِ گژھِ نہٕ یُتھ نفر آسُن، اَسہِ گژھِ نہٕ یُتھ نفر زیُٹھ آسُن۔ اَسہِ گژھِ سُہ آسُن یُس دَپہِ، نٮ۪صفا گٔے ژےٚ تہٕ نٮ۪صفا گوٚو مےٚ۔ یِتھی نفر چلان تہِ۔ علی ووٚتھ نہٕ یَتھ زمانس ہَٹہِ بۄن کینٛہہ۔ مولا علی ووٚتھ نہٕ یَتھ ہَٹہِ زمانس۔ اچھا، کوٗتاہ عدل اوس؟ بہٕ چھُس دَپان، اگر أسۍ مولا سٕنٛدِس زمانس منٛز آسہو، مولا لاگہِ ہے پنُن میٖٹر، عدالتُک میٖٹر، اَسہِ منٛز نیرِ ہے نہٕ کٕہٕنۍ تہِ پاس۔ أسۍ چھا پننٮ۪ن گرن منٛز چھا عدل ورتاوان أسۍ؟ بہٕ وَنہٕ تۄہہِ، خۄداوندِ کریٖمُن چھُ فرماوان، یا ایھا الانسان ما غرک بربک الکریم، اِنسانا، ژےٚ کٔمۍ ڈٔجنَے پٲرۍ زان پننِس کریٖم پروردگارس نِش؟ الذی خلقک، ییٚمۍ خۄدایَن ژٕ پٲدٕ کوٚرنکھ، فسواک، تصویہ چون کوٚرُن، فعدلک، عدلہٕ سان بنوونکھ، عدلہٕ سان، یعنی ژےٚ یُس چیٖزا، عدل کیٛاہ گوٚو؟ یُس چیٖز یتھ جایہِ تھاوُن لایق آسہِ، سُہ تھاوُن۔ ژےٚ ٲسٕے نس أتی لایق، خۄدایَن تھٲونَے أتی یہِ نس، یہِ اوسُے عدل ژےٚ۔ ژےٚ ٲسٕے أچھ زٕے مُنٲسِب، تٔمۍ دِژنَے زٕ، ترٛیٚیِم دِژنَے نہٕ۔ یہِ گوٚو عدل۔ گوٚو کھۄرٕ ٹٮ۪نٛڈِ پٮ۪ٹھ تالہِ تام چھُ عدلٕے عدل۔ ییٚلہِ خۄدایَن کوٚر میٲنِس بناوٹس منٛز عدل، مےٚ تہِ چھُ پننہِ گرِ عدلٕے کرُن۔ نہ، بہٕ چھُس توتہِ شیعانِ امیر المومنین۔ کیُتھ؟ کتہِ؟ یہِ کٔمۍ چھُے اَپُز ووٚنمُت؟ کیُتھ شیعہ؟ کیُتھ؟ گرِ بنیوس بہٕ زانٛہہ شیعہ علی؟ گرِ بنیوس زانٛہہ شیعانِ امیر المومنین؟ پرِ بن شیعہ۔ بہٕ نہ چھُس نہٕ معموٗلی میٖٹر کران برداشت، تٔمۍ سُنٛد عدالتُک میٖٹر کتہِ کرٕ بہٕ برداشت؟ کیٛاہ أسۍ چھا پننِس گرس منٛز عدل کران؟ واٹس اپ میٲنۍ چھِ بٔرۍ بٔرۍ۔ پتھ کالہِ ٲسۍ لڑکہٕ کران مٲلِس ماجہِ پٮ۪ٹھ ظُلُم، ٲسۍ نا کران؟ آز بدلیو وۄنۍ زمانہٕ، آز چھِ مٲلی کران گوٚبرن پٮ۪ٹھ ظُلُم۔ چھا عدل سانٮ۪ن گرن منٛز؟ اولادس فورس کرُن، بہٕ کرے یِتھ پٲٹھۍ، بہٕ کرے یِتھ پٲٹھۍ، پتہٕ نان تمام آبہٕ آتش أمِس بنٛد کرُن، عیال ہٮ۪تھ یہِ دربدر کرُن، کۭتیاہ گرٕ منٛز نٮ۪بر کڑٕنۍ۔ یہِ کوٗتاہ چھُ وٕنکیٚس سانٮ۪ن معاشرن منٛز؟ أسۍ چھا عدل کران پننٮ۪ن گرن منٛز؟ أسۍ چھا رحم پننٮ۪ن شُرٮ۪ن پٮ۪ٹھ کران؟ تہٕ سٲنۍ شُرۍ چھا مالٮ۪ن پٮ۪ٹھ رحم کران؟ پگاہ کتہِ کرِ خۄدایس پٮ۪ٹھ رحم؟ کیُتھ رحم کرِ؟ یہِ کٔمۍ ووٚن اَسہِ اَپُز خۄداے کرِ رحم پگاہ؟ ییٚلہِ نہٕ ژےٚ مولا سٕنٛز حکوٗمت گرِ تٔجی کرٕنۍ قٲیِم، نیٚبرٕ کتہِ چھُکھ ژٕ شیعہ؟ یہِ کُس شیعت گٔے؟ یہِ کِس شیعت گٔے؟ اچھا، بہٕ وَنو تۄہہِ اکھ مثال، وَنو بہٕ تۄہہِ عدلٕچ۔ ابن ابی الحدید معتزلی، مےٚ ووٚنمو اوٚتام یہِ چھُ اہل سنت عالم، بیٚیہِ چھُ نہج البلاغس گۄڈٕنیُک شرح کوٚرمُت ابن ابی الحدیدنٕے۔ أکۍ سُنیَن چھُ لیوٗکھمُت شرح نہج البلاغس، گۄڈٕنیُک شرح چھُ سُنیَن لیوٗکھمُت، گۄڈٕنیُک شرح۔ یہِ چھُ سُہ شرح اکھ، یُتھ شرح آو نہٕ آز تام لیکھنَے وُنہِ بیٚیہِ۔ أکۍ سُنیَن لیوٗکھ یہِ۔ سُہ لیکھان اکھ عجیٖب چیٖزا، دَپان اَکہِ دۄہ اوس بیت المالس منٛز أکِس جایہِ اوس جنگ چلان، اورٕ گوٚو واریاہ مالِ غنیمت آو۔ چونکہ اَسہِ چھُ باسان یہِ مالِ غنیمت تھوڑا عجیٖب لفظ وٕنکیٚنس، اَسہِ ما چھِ پَے یہِ؟ اکھ الگ بحث، اکھ مالِ غنیمت اوس جنگس دوران گژھان حٲصِل، پتہٕ اوس سُہ أکِس جایہِ مُسلمانن ہٕنٛدِ ترقی خٲطرٕ استعمال گژھان۔ أکِس جایہِ آو واریاہ مالِ غنیمت، پتہٕ تھوٚوُکھ أکِس جایہِ یہِ ڈیرس۔ مولاہن تھوٚو اکھ نفرا اکھ پٮ۪ٹھٕ، تٔمِس چھُ ناو ابو رافع، دوٚپُن، "ژٕ روزِ أتی پٮ۪ٹھٕ اتھ، یُتھ نہٕ کٲنٛسہِ اورٕ یورٕ دِکھ۔" مۄکلیو۔ اکہِ دۄہ گوٚو مولا گرٕ۔ اتہِ وٕچھُن پننہِ أکِس کورِ، أڑۍ ونان اُمہِ کُلثوم، اُمہِ کُلثوم چھنہٕ یہِ۔ کۄس تام کوٗرا چھِ مولاہس کٔمِس تام خاندارنہِ ہٕنٛز۔ أمِس وٕچھُن گردنہِ لٲگِتھ ہار زبردست نپ نپ کران۔ نپ نپ کران ہار۔ مولاہن پرٛزنوو یہِ ہار۔ "یہِ کتہِ اوٚنُتھ ژےٚ؟ یہِ کتہِ اوٚنُتھ؟ اگر مٔلۍ اوٚنُتھ، کتھ پونٛسس اوٚنُتھ؟" لشدت عدلہ۔ شدت۔ "یہِ کتہِ اوٚنُتھ؟" دوٚپُس، "بابا، یُس یہِ ابو رافع تھوٚوتھ نا ژےٚ رٲچھ ہُتھ مالِ غنیمتس، مےٚ ہیوٚت یہِ ہار تٔمِس کرایہِ پٮ۪ٹھ۔ مےٚ ہیوٚت یہِ ہار تٔمِس کرایہِ پٮ۪ٹھ، چوٗنٛکہِ عیٖدِ قۄربان چھُ یِنہٕ وول، بہٕ لاگہٕ ہا یہِ زیٖنت۔" ووٚتھ مولا اَمے وِزِ واپس، کِہیٖنۍ کھیوٚو نہٕ أمۍ گرِ۔ ووت روٚٹُن ابو رافع۔ "ابو رافع، ژےٚ کیٛازِ کٔرٕتھ مُسلمانن ہٕنٛدِس بیت المالس خیانت؟" "جناب، مےٚ کۄس خیانت کٔر؟ میانہِ کورِ چھُ یہِ ہار دیُتمُت۔" "جناب، مےٚ دوٚپ چٲنۍ کوٗر چھےٚ۔" عدلس برونٛہہ کنہِ چھُنہٕ کٲنٛسہِ ہُنٛد نیٚچوٗ، کٲنٛسہِ ہٕنٛز کوٗر۔ کٲنٛسہِ ہُنٛد نیٚچوٗ، کٲنٛسہِ ہٕنٛز کوٗر۔ یہِ چھُ عدل۔ "ژےٚ کیٛازِ دیُت تٔمِس ہار؟" دوٚپُس، "جناب، تٔمۍ نیوٗ امانتن، بیٚیہِ دوٚپُن بہٕ دِمہٕ کرایہِ۔" مولاہن چھا پَے کیٛاہ کوٚر؟ اکھ منٛگنووُن تٔمے وِزِ سُہ ہار واپس، بیٚیہِ بیٚہنووُن کمیشن اکھ، شٮ۪ن نفرن ہٕنٛز کمیٹی، یِمو اتھ کٔر پوٗچھ تاچھ، یہِ ہار کِتھ پٲٹھۍ گوٚو، پٔزۍ پٲٹھۍ چھا اتھ آمٕژ رینٹ کرنہٕ، کرایہِ دِنہٕ، اگر نہٕ دِنہٕ چھس آمٕژ۔ مولاہن دوٚپنس، "اے ابو رافع، اگر یہِ اپُز درٛاو، اگر یہِ اپُز درٛاو کہِ ژےٚ اوسُے أمِس ہار دیُتمُت یِتھے پٲٹھۍ میانہِ وجہ سۭتۍ، چوٗنٛکہِ یہِ چھِ مولاہس کوٗر، توے دیُتتھس ہار، بہٕ بیٚہناو اتھ کمیشن، اگر یہِ اپُز درٛاو، بہٕ آسہٕ گۄڈٕنیُک مول یُس پننہِ کورِ ہُنٛد اتھٕ ژٹہِ کتھ اپزِکِس گۄناہس پٮ۪ٹھ، بہٕ آسہٕ گۄڈٕنیُک مول۔" یہِ گوٚو عدلِ علی۔ توے آو علی مارنہٕ کوفہٕ مسجد منٛز۔ کٲنٛسہِ زوٚر نہٕ یہِ، زمان ہیٚکہِ نہٕ یُتھ نفر زٔرِتھ۔ لُکھ کتہِ دِن أمِس ساتھ؟ کِتھ پٲٹھۍ دِن بعد از رسول؟ کتہِ ترٛاوَن لُکھ أمِس بیعت؟ کِتھ پٲٹھۍ دِنس بیعت؟ لُکن چھُنہٕ یُتھ نفرٕے ضروٗرت۔ لُکن چھُنہٕ نفر ضروٗرت۔ وۄنۍ چھا حضرت حیدر کرار سُنٛد شیعہ آسُن چھا سہل کتھا؟ أمِس چھِ بٔڑ بار ذمہٕ دٲری اکھ۔ ییٚمہِ وِزِ مولا خلیفہٕ بنیو، أسۍ وَنو بیٚیہِ یِہوٚے، اوٚتام جیمز ہوب سٕنٛز کَتھ کَرٕ بہٕ۔ دَپان، اگر کانٛہہ حٲکِم بَنہِ، تٔمِس چھِ آسان گۄڈٕ ترٛاوٕنۍ رِلیکزیشن۔ اگر کُنہِ جایہِ غلطی وٕچھ تہِ سُہ، دَپان چھُس، پَرواے چھُنہٕ کینٛہہ، وارٕ وارٕ، وارٕ وارٕ کَرٕ بہٕ یہِ، وارٕ وارٕ، فی الحال پٔکِن، فی الحال پٔکِن، فی الحال پٔکِن۔ عدل چھُنہٕ مگر یہِ مانان کینٛہہ۔ یان خلیفہٕ بنیو، تان کوٚڑُن گۄڈٕنیُک حُکُم۔ کیٛاہ حُکُم کوٚڑُن؟ خلیفہٕ بنان بنٲنی۔ وُنہِ چھُ خلیفہٕ خلافت کِس ممبرس کھسنَے۔ گۄڈٕنیُک حُکُم کیٛاہ کوٚرُن؟ دوٚپُن، مُلکہِ شامس منٛز یُس نفر پانے گورنر بنیومُت چھُ، بہٕ چھُسن سُہ وُنی ژھٕنان عزل کٔرِتھ۔ گۄڈٕنیُک حُکُم۔ اگر أسۍ آسو اَمہِ وِزِ، أسۍ کیٛاہ وَنوس؟ یا علی، یہِ شوٗبہِ نہٕ وُنی، گۄڈٕ کر پنُن پان مضبوٗط۔ مگر عدل چھُنہٕ یہِ مانان۔ عدلس پٮ۪ٹھ پکُن چھُ واریاہ مُشکِل، کتھ کرٕنۍ چھِ واریاہ سہل۔ توے یہوٗدۍ تہِ ونان، اسہِ وُچھ نہٕ دوٚیِم علی پتہٕ زانٛہہ۔ یہِ زمانہٕ چھُ ہانٹھ، یہِ زمانہٕ چھُ ہانٹھ، یہِ دور چھُ عقیٖم، یہِ دور چھُ ہانٹھ۔ یتھ زمانس پتہٕ پرٛٮ۪تھ کانٛہہ زمانہٕ درٛاو ہانٹھ، کُنہِ زمانہٕ ہیوٚک نہٕ پتہٕ علی مرتضیٰ دِتھ اسہِ۔ کُنہِ زمانہٕ ہیوٚک نہٕ دِتھ۔ حتیٰ مولا ییٚلہِ خلیفہٕ بنیو، دوٚیِم حُکُم کوٚڑُن۔ دوٚیِم حُکُم کوٚڑُن، سُہ سورُے بیت المالُک پونٛسہٕ، اگر تۄہہِ زنان ہٕنٛدٮ۪ن مہرن منٛز تہِ چھُو دیُتمُت، بہٕ منٛگو تَمہِ وِزِ تہِ کڑو بہٕ سُہ واپس۔ اگر میون حسن تہٕ حسین الگٲبن حرامُک اکھ لۄقمہٕ کھٮ۪ن، بہٕ علی مرتضیٰ ترٛاوٕ پنٕنۍ زٕ اونٛگجہِ تِمن دہانس منٛز، میادٕ پٮ۪ٹھ کھالکھ واپس۔ یہِ گوٚو حیدر کرار۔ کٔمِس علی سٕنٛدۍ مُریٖد چھِ أسۍ؟ یہِ چھا سہل کتھا؟ حضرت پرژھُکھ آسمانی امامت کِس پوٗنٛژمِس آفتابس، حضرت امام محمد باقر علیہ الصلوۃ والسلام۔ اللهم صل على محمد وآل محمد. بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد. بیٛاکھ عبادت۔ اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. سوالین کوٚر سوال حضرت امام محمد باقر، رسول اعظم سٕنٛدِس پوٗنٛژمِس جانشینس۔ دوٚپُس، یا امام، اسہِ وَن شیعہ سٕنٛز خصلت چھےٚ کیٛاہ؟ شیعہ کٔمِس وَنو؟ دوٚپنکھ، شیعس چھِ ستھ خصلت آسان بجہِ بجہِ۔ گۄڈٕنِچ کیٛاہ چھَس؟ شیعتنا المتباذلون فی ولایتنا۔ شیعہ گٔے تِم یِم سانہِ وَتہِ آسَن دِوان، خرچان۔ لفظ ییٚلہِ مےٚ خرچُن ووٚن، یُتھ نہٕ تۄہہِ وازوان یِیو ذہنَس منٛز، یُتُے یوت چھُنہٕ خرچُن۔ کانٛہہ آسہِ زُو خرچان سانہِ وَتہِ منٛز۔ شیعہ گوٚو یُس پیٚتراوُن پیٚیہِ اَتھ وَتہِ منٛز۔ ییٚمِس نہٕ پیٚتراونہٕ پیٚیہِ، سُہ چھُنہٕ شیعہ۔ تیرے آگے آسماں اور بھی ہے، ابھی عشق کے امتحان۔ ژےٚ کوٚرُتھ حیدر کرار سٕنٛز ولایت قبوٗل، ٹھیٖک ہسا چھُ۔ ابھی تیرے آگے آسماں اور بھی ہے، تیرے آگے آسماں اور، وُنہِ چھی ژےٚ واریاہ پڑاو وٕچھنے۔ اتھ عشقس چھُ امتحان تہِ، عشقِ علیس چھُ امتحان تہِ۔ ابھی عشق کے امتحان اور بھی، وُنہِ چھی ژےٚ واریاہ امتحان دِنۍ۔ وُنہِ چھی ژےٚ واریاہو، کٲشِر پٲٹھۍ تتھ، یِمو منٛز نیرُن، نارو نیرُن، نارو نیرُن، نارو نیرُن، تیٚلہِ چھُکھ ژٕ شیعہ۔ گوٚو شیعس چھُ گۄڈٕنِچ خصلت، أمِس پیٚوان پیٚتراوُن۔ یہِ چھُ گۄڈٕنِچ خصلت شیعس۔ یہِ چھُنہٕ عٲش تہٕ آرام وٕچھان دُنیاہَس منٛز کِہیٖنۍ۔ 57 مُسلمان مُلُک چھِ، عٲش، مَزٕ، پیٹرول، وفوٗر، سورُے۔ أکسٕے مُلکَس پابندی، أتھۍ اقتصٲدی پابندی، أمۍ سٕے ٹارچر، أمی یِمے یِوان مارنہٕ تہِ، أتھۍ حملہٕ تہِ، أتھۍ یہِ کیٛازِ؟ کینٛہہ چھا کٲنٛسہِ سوٗنٛچمُت آز تام؟ کٲنٛسہِ سوٗنٛچا آز تام آز؟ ہُم کۄن نہٕ یہِ کۄن؟ یہِ چھُ تَمہِ دسترخوان پٮ۪ٹھ پلیومُت، ییٚتہِ وٕچھ کُس پٮ۪ٹھ چھُ گُزارٕ گژھان۔ ہُم چھِ تَمہِ دسترخوانٕکۍ مُلٲزِم، ییٚتہِ کَٹھ تہِ چھُ کھٮ۪نہٕ یِوان، سُہ تہِ چھُ غٲبٕے گژھان۔ سیوٚدُے کَتھا۔ گوٚو، شیعہ سٕنٛز گۄڈٕنِچ خصلت چھِ، أمِس پٮ۪وان پیٚتراوُن واریاہ زیادٕ۔ شیعتنا المتباذلون فی ولایتنا، سٲنۍ شیعہ گٔے تِم، یِمن سانہِ وَتہِ پیٚیہِ پیٚتراوُن۔ یِمن سانہِ وَتہِ پیٚیہِ واریاہ پیٚتراوُن، واریاہ پیٚتراوُن۔ پٔرِو اکھ صلواتھا۔ عدالتٕچ انتہا تہِ وٕچھِو وۄنۍ، ییٚمہِ وِزِ بہٕ وَنہٕ، یہِ چھُ کارل مارکس وَنان۔ کارل مارکس زانون أسۍ، یِم پٔرمٕتۍ لیکھمٕتۍ، تِم زانن زیادَے۔ أسۍ چھِ پیٚٹھۍ پیٚٹھی وٕچھان تماشا۔ کارل مارکس وَنان، یعنی کارل مارکس سمجھُن چھُ مُشکِل، یہِ چھُ قیامت ہا۔ کارل مارکس لیکھان، اگر تۄہہِ کانٛہہ نفرا ایکسپوز کرُن آسہِ، بوٗزِو کارل مارکس، بہتریٖن کتھ چھےٚ یہِ، بہتریٖن کتھ چھےٚ یہِ۔ اگر کانٛہہ نفر تۄہہِ ایکسپوز آسہِ کرُن، أمِس دِیِو حکوٗمت۔ مثلاً، کانٛہہ نفرا چھُ، یہِ چھُ دَپان، بہٕ چھُسو انقلٲبی۔ اگر مےٚ، مطلب، یہِ موقعہٕ دِہن، بہٕ کرٕ ہا یہِ، بہٕ کرٕ ہا ٹینٛہہ، بہٕ والہٕ ہا ہُہ کۄہ تہِ، بہٕ کھالہٕ ہا یپٲرۍ بیٛاکھ کۄہ۔ یہِ چھُ زبردست دَپان، بہٕ اَنہٕ ہا ریولوٗشن سٲرسٕے۔ اگر تۄہہِ یہِ نفر ایکسپوز چھُو نا کرُن، أمِس دِیِو زٕ چھَر، أمِس دِیِو حکوٗمت، یہِ گژھِ ایکسپوز یِتھ پٲٹھۍ۔ تۄہہِ توٚروٕ فِکرِ، مطلب کیٛاہ چھُ اَمیُک؟ اوٚتامَتھ کَرٕ بہٕ کَتھٕ سٮ۪ٹھاہ، یِمَن چھا یِتھ پٲٹھۍ گوٚژھ آسُن، یِتھ پٲٹھۍ گوٚژھ آسُن۔ ییٚلہِ وۄنۍ بٕے بَنہٕ نا حٲکِم، پَتہٕ چھُ مےٚ تَران فِکرِ، یہِ کوٗتاہ مُشکِل چھُ کَرٕنۍ یہِ کٲم، کوٗتاہ مُشکِل چھِ کٲم کَرٕنۍ۔ وۄنۍ نفر تۄہہِ منٛدچھاوُن آسہِ، ایکسپوز آسہِ کَرُن، دِیِو أمِس حکوٗمت، گُر کٔرِو کٔمِس حوالہٕ؟ گلوانسٕے۔ یہِ نیرِ پانے، کھرا کھوٹا نیرِ سورُے۔ کیازِ؟ یُس تہِ حٲکِم بنیو، أمِس چھِنہٕ لُکھ پتہٕ رٲضۍ روزان سہل سہل۔ یہِ خبر کیٛاہ تہِ، لُکھ روزن نہٕ رٲضۍ۔ لوگ ایسے ہی ہیں۔ لُکھ چھِنہٕ رٲضۍ روزان کِہیٖنۍ۔ اچھا، کارل مارکسس ونو، ولہٕ یوٗرۍ، ژٕ کر ٹایم ٹریول، ژٕ پکھ 1400 ؤری برونٛہہ، بہٕ ہاونَے نفر اکھ تتہِ۔ ییٚمہِ وِزِ سختی ٲسٕس جنگِ بدر تہِ لوٚڑُن، تٔمِس تہِ اوس تیُتھُے۔ ییٚمہِ وِزِ خلیفہٕ بنیو، تٔمِس تہِ اوس تیُتھُے۔ ژٕ وَنان چھُکھ نا، اگر کانٛہہ ایکسپوز آسہِ کرُن، سُہ بنٲوِن حٲکِم۔ اَسہِ بنوو علی حٲکِم، تٔمِس آیہِ نہٕ کانٛہہ فرق تَتہِ۔ تٔمِس آیہِ نہٕ کٕہٕنۍ فرق۔ سُہ روٗد تٔمِس تیُتھُے۔ أکسٕے دگرِ پٮ۪ٹھ روٗد۔ مثال، تٔمِس ٲسۍ لۄکچارٕکۍ دوس زٕ، أکِس اوس ناو طلحہ، بیٚکِس اوس ناو زُبیر۔ یِمو چھُ برونٛہہ پٮ۪ٹھ ساتھ دیُتمُت، یِمو چھِ پتہٕ پٮ۪ٹھ قۄربٲنی دِژمٕژ۔ ییٚمہِ وِزِ صدیقہ طاہرہ سٕنٛدِس دروازس حملہٕ آو کرنہٕ مُسلمانن ہٕنٛدۍ دٔسۍ، نار تہِ آو دِنہٕ، یِم ٲسۍ تَمہِ وِزِ تہِ مُخٲلِف اِستاد، تۄہہِ کیٛاہ کوٚروٕ یہِ؟ طلحہ، زُبیر، ییٚمِس خطاب اوس سیف الاسلام زُبیر، طلحۃ الخیر۔ یِم چھِ پتہٕ پٮ۪ٹھ مولاہس پنٕنۍ نفر، پتہٕ پٮ۪ٹھ، پتہٕ پٮ۪ٹھ۔ یِمو زور نہٕ زانٛہہ مولاہس خلاف کینٛہہ۔ وۄنۍ ییٚمہِ وِزِ مولایہِ کائنات خلیفہٕ بنووُکھ، یِمو تُل کالر تھوٚد، دوٚپُن، وۄنۍ آیہِ اَسہِ اصل دۄہ، اچھے دن آ گئے۔ وۄنۍ چھُنہٕ اَسہِ پرواے، اگر مےٚ لۄکچار کٲنٛسہِ خبر کۭژاہ آسہِ مےٚ پٮ۪ٹھ شفقت کٔرمٕژ، محنت کٔرمٕژ، پتہٕ ییٚلہِ بہٕ بنہٕ کانٛہہ بوٚڑ افسر، بہٕ چھُس دپان، ہُمِس چھُس دپان، وۄنۍ دِمہٕ توتہِ کینٛہہ نتہٕ کینٛہہ مُراعات پننِس أمِس دوستس، ییٚمۍ چھُ لۄکچار خوٗنہِ خۄشک مےٚ سۭتۍ کوٚرمُت۔ طلحہ تہٕ زُبیر دوٚپ، وۄنۍ چھُنہٕ اَسہِ پرواے، اَسہِ ہا بنیو علی وۄنۍ خلیفہٕ، وۄنۍ چھِ حکوٗمت سٲنۍ أزکہِ بعد۔ وۄنۍ گٔے أسۍ، تَنہٕ پٮ۪ٹھ ژول اَسہِ سٮ۪ٹھاہ، وۄنۍ بنے سٲنۍ نفری اَتہِ۔ ؤتھۍ تہٕ درٛاے۔ وۄنۍ چھِ یِم وَتہِ وَتہِ کران سٔژ پانہٕ ؤنۍ۔ طلحہ وَنان زُبیرَس، زُبیر وَنان طلحَس، دَپان چھِس، "ہیو، اَہَن، اَسہِ تَنہٕ پٮ۪ٹھ قۄربٲنی دِژ، ژےٚ بَنٲیی مےٚ سَم فلٲنۍ شہرُک گورنر۔ اَدٕ بہٕ منٛگَس ہُمہِ شہر، بہٕ منٛگَس نہٕ یہِ شہر کینٛہہ، مےٚ چھُنہٕ پَسنٛد یہِ، مےٚ چھُ ہُمِس شہرَس گورنر بَنُن۔" یِم چھِ یِمَے سٔژ کران تہٕ وٲتۍ مولاہَس برونٛہہ کُن۔ تُہۍ چھِو مولا کیٛاہ چھُ اَمہِ وِزِ کران؟ مولا چھُ ژونٛگ زٲلِتھ بیت المالٕچ کٲم کران، اوقافٕچ کٲم کران، اسلٲمی حکوٗمتٕچ کٲم کران، آفسس منٛز بِہِتھ ژونٛگ چھُ دَزان۔ یِم چھِ وٕچھان، مولا، اَسہِ چھِ کَتھ کَرٕنۍ۔ مولاہَن دوٚپُکھ، پٔرسنل کَتھ چھوا کَرٕنۍ کِنہٕ بیت المالٕچ کَتھ چھو کَرٕنۍ؟ نہ جناب، اَسہِ چھِ پٔرسنل کَرٕنۍ۔ ٹھٔہرِو، رُکِو تیٚلہِ۔ مولاہَن مۄکلٲو کٲم کٔرِتھ، بڑووُن ژونٛگ، کوٚرُن ژھٮ۪تھ، زولُن بیٛاکھ ژونٛگ۔ ؤنِو وۄنۍ کیٛاہ چھُ وَنُن؟ یِم ؤتھِس، مولا، گۄڈٕ وَن اَتھ سوالَس جواب۔ اوٚتام اوس ہُہ ژونٛگ دَزان، وۄنۍ زولُکھ بیٛاکھ ژونٛگ۔ یہِ کیٛاہ وجہ چھُ؟ دوٚپنَس، نہ، یَتھ اوس دَزان تیٖل بیت المالُک، اسلامک گورنمنٹُک تیٖل اوس یَتھ دَزان یَتھ ژٲنٛگِس۔ بہٕ اوسُس تَوَے اَتھ ژٲنٛگِس تَل اَمہِ چی کَتھ کران۔ وۄنۍ چھُ چوٗنٛکہِ پٔرسنل کَتھ ژےٚ تہٕ مےٚ کَرٕنۍ، وۄنۍ زول مےٚ پٔرسنل چَندُک تیٖل یَتھ ژٲنٛگِس، ؤنِو وۄنۍ کیٛاہ چھُو وَنُن؟ ہُم گٔے ٹھنٛڈٕ أتی، دوٚپ، مولا، اَسہِ چھُنہٕ کِہیٖنۍ وَنُن۔ اَسہِ توٚر فِکرِ، ژٕ دِکھ نہٕ اَسہِ حکوٗمت، ژٕ مارَکھ أسۍ۔ نہ کھٮ۪کھ پانَس، نہ دِکھ اَسہِ کھٮ۪ن۔ شُکریہ۔ أتھۍ چھِ وَنان شدت عدلہ۔ کُس روزِ أمِس سۭتۍ؟ کُس دِیہِ أمِس ساتھ؟ أمِس ہیٚکہِ نہٕ کٕہٕنۍ ساتھ دِتھ۔ پننیو دوستو تہِ ووٚن، یہِ گوٚژھ نہٕ زِندٕ روزُن۔ وۄپرو تہِ ووٚن، یہِ گوٚژھ نہٕ زِندٕ روزُن۔ کٲنٛسہِ زوٚر نہٕ یہِ۔ عدالتس تل زندگی گُزارٕنۍ چھےٚ واریاہ زیادٕ مُشکِل، تہٕ شیعہ بنُن چھُ واریاہ مُشکِل۔ یِہوٚے ابو اسود دؤلی، شیعس چھُ پٮ۪وان پیتراوُن واریاہ۔ ابو اسود دؤلی، یُس مولاہن برطرف کوٚرُن، ژٕ لگکھ نہٕ خلیفہٕ، ژٕ لگکھ نہٕ گورنر میون کِہیٖنۍ۔ یِہوٚے چھُ اَکہِ دۄہ شامس منٛز کتہِ تام، أمِس چھِ پونٛسہٕ مۄکلیمٕتۍ، کوٗر چھَس فاقے، دَپان چھَس، "بابا، مےٚ لٔج بۄچھِ، بہٕ کھٮ۪مہٕ ہا۔" دوٚپُس، "گوٚبری، پونٛسہٕ مۄکلے، کِہیٖنۍ، وۄنۍ گژھِ کینٛہہ انتظام۔" نیٚبرٕ کِنۍ گوٚو آلو، "ؤلِو سا حلوٕ ژوٚٹ ہسا چھُ کھٮ۪وان۔" بٲگراوان چھُ حلوٕ ژوٚٹ، "ؤلِو کھیٚیِو حلوٕ ژوٚٹ۔" ابو اسود دؤلی درٛاو نٮ۪بر۔ اتہِ وُچھُن امیر شام سٕنٛدۍ سپاہی کیٛاہ بٲگراوان؟ حلوٕ ژوٚٹ۔ دوٚپُن، "یہِ کیٛاہ؟" دوٚپُن، "یہِ اوس راتھ اَسہِ جنابس امیر حاکمس اوس گرِ نیاز۔ یہِ چھُ تٔمۍ سٕنٛدِ دسترخانٕچ حلوٕ ژوٚٹ، ژٕ ما کھٮ۪کھ؟" کوٗر چھِ فاقے۔ تٔمۍ دیُت اَتھٕ، دوٚپنَس، "بابا، بہٕ کھٮ۪ما؟" ابو اسود دؤلی ووٚنُس، "کھیٚیہِ کوٗری، بہٕ نہٕ رُکاوَتھ نہٕ، مگر اَکھ کَتھا وَنَے، یہِ چھُ تٔمۍ دسترخوان پٮ۪ٹھ درٛامُت، یَپٲرۍ کھٮ۪کھ، دِلہٕ منٛز نیرِ محبت علی نٮ۪بر، کھےٚ۔" چھِ پَے کورِ کیٛاہ ووٚنُس؟ "بابا، مےٚ نہ چھَنہٕ بۄچھِ لٔجمٕژ، بہٕ نہ کھٮ۪مہٕ نہٕ۔ بہٕ نہ کھٮ۪مہٕ۔" شیعہ چھُ یی۔ شیعہ سٕنٛز گۄڈٕنِچ خصلت چھےٚ، شیعتنا المتباذلون فی ولایتنا۔ شیعس چھُ پٮ۪وان سانہِ وَتہِ واریاہ پیتراوُن، واریاہ پٮ۪وان پیتراوُن، واریاہ پٮ۪وان خرچاوُن۔ کانٛہہ چھُ زُو خرچان، کانٛہہ چھُ پونٛسہٕ خرچان، کانٛہہ چھُ شہیٖد قاسم سلیمانی، ییٚمہِ سٕنٛز آز برسی ٲس، رحمت اللہ علیہ، تٔمۍ سٕنٛدۍ پٲٹھۍ پنُن جوٲنی خرچان، کانٛہہ چھُ سید مقاومت حسن نصراللہ سٕنٛدۍ پنُن زُو تہٕ پنُن رتھ خرچاوان، کانٛہہ چھُ امام خامنائی سٕنٛدۍ پٲٹھۍ پنٕنۍ پوٗرٕ، یہِ ہسا یہِ زندگی خرچاوان، کانٛہہ چھُ علامہ امینی سٕنٛدۍ پٲٹھۍ پنُن قلم خرچاوان، پتہٕ 28 ؤرین 18 مُلکن پھیٖرِتھ، 15,000 کِتاب پٔرِتھ لیکھان اکھ کِتاب، الغدیر۔ بس۔ بُنیٲدی شیعتٕچ کِتاب، یتھ نہٕ وُنیُک تام کٲنٛسہِ ہیوٚک جواب ؤنِتھ۔ یہِ تہِ گوٚو شیعے، أمۍ تہِ چھُ خرچومُت واریاہ۔ ہاں، توتہِ ٲس أمۍ ییٚمِس زمانس منٛز علامہ امینین الغدیر لیٚچھ، یتھ زمانس علامہ امینین الغدیر لیٚچھ، تتھ زمانس منٛز ٲس أمِس اکھ کِتاب برونٛہہ کنہِ، تتھ اوس ناو ابقاط الانوار۔ مگر ییٚمہِ وِزِ ابقاط الانوار وٲلۍ سۄ کِتاب لیٚچھ، تٔمِس ٲس نہٕ کٕہٕنۍ زانٛہہ کِتاب تٔمِس برونٛہہ کنہِ۔ تٔمِس اوس ناو میٖر حامد حسین لکھنوی۔ تٔمۍ لیٚچھ کِتاب طبقات الانوار۔ کم کم دیوبندی و بریلوی ؤتھۍ، أسۍ پھُٹراوو یہِ، وُنیُک تام چھِنہٕ ہٮ۪کان جواب تَتھ أنِتھ۔ یہِ چھُ معجزۂ علی مرتضیٰ۔ میٖر حسین حامدین، تٔمۍ کیٛاہ کوٚر؟ تٔمۍ خرچو پنُن زُو۔ دپان، تِتھ پٲٹھۍ لیٚچھ تٔمۍ سۄ کِتاب طبقات الانوار، یہِ چھِ بُنیاد شیعتٕچ بُنیاد۔ تِتھ پٲٹھۍ لیٚچھِن، چونکہ اینڈس اوس پتہٕ ییٚلہِ سُہ سرٛان دِنہِ کوٚڑُکھ، غسل اوس تٔمِس دیُن، تٔمِس اوس سیٖنس پٮ۪ٹھ دۄب ییٚتٮ۪ن گوٚمُت یَتھ۔ أمِس کیٛازِ چھُ دۄب گوٚمُت؟ أمۍ سٕنٛدۍ نیٚچوۍ ووٚن، دوٚپُن، میون باب اوس نہٕ پٔتمٮ۪ن گرن بِہِتھ ہٮ۪کان کِہیٖنۍ۔ پتہٕ اوس یہِ شۄنٛگتھٕے پران، پتہٕ اوس مۄچہِ مۄچہِ کِتاب انان، تھاوان اوس سیٖنس پٮ۪ٹھ۔ یپٲرۍ اوس کمزور، اتھ گوٚو دۄب اینڈس۔ پتہٕ وُچھ علامہ مرعشین خواب، ییٚمہِ وِزِ میٖر حامد حسین گُزریو ییٚتہِ لکھنوس منٛز، ییٚمۍ طبقات الانوار چھِ لیٚچھمٕژ۔ انشاءاللہ کتب خانہ ابو ترابن آسہِ تھٲومٕژ یہِ کِتاب۔ اگر نہٕ تھٲومٕژ آسن، بہٕ چھُس گُزٲرِش کران، تھٲیزِ یہِ۔ خبر کٲنٛسہِ ما گژھِ عار، سُہ ما پرِ یہِ۔ طبقات الانوار۔ یہِ چھُنہٕ معموٗلی کِتاب کینٛہہ۔ یہِ چھُ بُنیاد کٕنہٕ کٕنہٕ شیعتٕچ۔ اچھا، ییٚمہِ وِزِ یتھ رٲژ منٛز میٖر حامد حسین گُزریو، علامہ مرعشین وُچھ تتہِ نجفس منٛز خواب، اتہِ وُچھُن امیر المومنین نیران ضریحہِ نٮ۪بر۔ امیر المومنین، ژٕ کوٚت درٛاکھ؟ دوٚپنس، بہٕ درٛاس لکھنو، مےٚ چھُ جنازٕ کرُن۔ علامہ مرعشین وُچھ بیٚیہِ تہِ خواب، اتہِ وُچھُن میٖر حامد حسین لکھنوُک ژران تختس پٮ۪ٹھ، أمِس سۭتۍ دۄب، مگر دۄبس منٛز مولاہن تُجمٕژ یہِ سبز ژادر۔ سۄ تُج، ترٲوٕن اتھ دۄبس منٛز، سیٖنہٕ کِس دۄبس منٛز ترٲوٕس مولاہن ژادر دٔج۔ علامہ مرعشین ترٲو وارٕ نظر، اتھ دجہِ کیٛاہ چھُ لیکھِتھ؟ اتھ دجہِ چھُ حدیث لیکھِتھ۔ کیٛاہ؟ حب علی حسنة لا تضر مع سیئة۔ علی سُنٛد محبت چھِ تیٖژاہ بٔڑ نیکی، اتھ چھُنہٕ کٕہٕنۍ تہِ سایڈ افیکٹ اتھ محبتس۔ کٕہٕنۍ تہِ سایڈ افیکٹ چھُنہٕ۔ گوٚو، کانٛہہ چھُ علی سٕنٛدِ امہِ وتہِ زُو خرچان، کانٛہہ چھُ قلم خرچان، کانٛہہ چھُ صحت خرچان۔ تُہۍ چھِو وٕنکیٚس ٹایم خرچاوان اتھ وتہِ پٮ۪ٹھ۔ چھُنہ یہِ ٹایم خرچاوُن تہٕ ادٕ کیٛاہ چھُ؟ کانٛہہ چھُ پنُن انفلوئنس خرچاوان، کانٛہہ چھُ پنُن عزت خرچاوان۔ پرٛٮ۪تھ کٲنٛسہِ چھُ امہِ وتہِ خرچاوُن۔ ولہٕ بہٕ ونے وۄنۍ عدالتٕچ چوٹی تہٕ بہٕ دِمہٕ رب تہِ مُصیبت۔ یُتھ عٲدلہ وٕچھن نہٕ زمانس منٛز ژٕ کٕہٕنۍ۔ کُس؟ فرماوان امیر المؤمنین یعسوب الدین قطب السالکین جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ امیر کائنات، امیر بیان فرماوان، یہِ چھُ سُہ حدیثہ اکھ، حدیثہ اگر ہیومن رائٹسس پٮ۪ٹھ یِم تہِ وُنیُک تام کِتاب لیکھنہٕ آے، یِم تہِ دُنیاہس منٛز عدلس پٮ۪ٹھ کِتاب لیکھنہٕ آے، تِم کِتاب ترٛاوو سارے ترٛکرِ ہٕنٛدِس أکِس پٲترِس پٮ۪ٹھ، یورٕ ترٛاوو یہِ اکھ مولا سٕنٛز کتھ أکِس پٲترِس پٮ۪ٹھ۔ گۄبٮ۪ر چھِ أتھۍ کتھِ۔ مولا فرماوان، واللہ لو آتیت الاقالیم السبع بما تحت افلاکہا۔ مولا فرماوان، واللہ، اگر مےٚ ستن عالمن ہٕنٛز حکوٗمت یی دِنہٕ، ستن عالمن ہٕنٛز حکوٗمت یِیَم دِنہٕ، مگر تمہِ بدلہٕ یِیَم شرط اکھ تھاونہٕ۔ کیٛاہ شرط؟ دپنم، علی، علی ان اغسی اللہ فی نملۃ اسلبہا جلب شعیرۃ ما فعلت۔ پتہٕ وننم، یُس یہِ ریٚیہِ چھےٚ نا پکان، جلب شعیر، شعیر گٔے وُشک، جلب گوس دٮ۪ل۔ أمِس ریٚیہِ ہٕنٛدِس دہانس منٛز چھِنہ یہِ وُشکٕچ کیٛاہ دٮ۪لہٕ پیوٗنٛتاہ، تَلہ أمِس ریٚیہِ ہٕنٛدِ دہان منٛز کَڑ تہٕ یہِ دٮ۪ل نٮ۪بر، أمِس نِیہِ تھپہِ، ژےٚ دِمے ستن عالمن ہٕنٛز حکوٗمت۔ علی دپان، مےٚ چھُنہٕ یہِ منظوٗر، مےٚ چھُنہٕ یہِ منظوٗر۔ یہِ گٔے عدالتٕچ چوٹی، یہِ گٔے عدالتٕچ کلایمیکس۔ یِتھِس نفرس کتہِ کرن برداش؟ کربلاہس منٛز کُس آو مارنہٕ؟ امیر المومنین پانے۔ امام علی مورُکھ تتہِ۔ تتہِ مورُکھ رسول رحمت اصلی۔ حقیقت چھِ یی۔ تتہِ مورُکھ رسول اللہ صلی اللہ علیہ وآلہ وسلم، کوٚرُکھ قتل کربلاہس منٛز۔ کِتھ پٲٹھۍ کوٚرُکھ قتل؟ سید الشہداء چھُ ونان تِمن، یِم تٔمِس مقابل درٛاے، دپان چھُس، مےٚ چھا شریعت بدلومُت کینٛہہ؟ مےٚ کوٚرا ادلہِ بدلہٕ کُنہِ؟ تُہۍ کیازِ چھِو میون خوٗن یژھان ہارُن؟ تِمو ووٚنُس واپس، یا علی، أسۍ مارہوتھ نہٕ ژٕ، یا حسین، أسۍ مارہوتھ نہٕ ژٕ۔ اَسہِ چھُ چٲنِس مٲلۍ سُنٛد ضد۔ حسین آو لشدت عدلہ، تٔتھۍ عدلس پٮ۪ٹھ مارنہٕ کربلاہس منٛز۔ مٲلۍ سُنٛد شرارت۔ یِمن پٮ۪ٹھ نیٖرِو پٔرِو ہسٹری۔ علی مرتضیٰ ہن یِمن پٮ۪ٹھ تلوار چلٲو نا بدرس منٛز، احدس منٛز، تِہنٛدۍ شُرۍ ؤتھۍ تھوٚد، تِمو مور حسین کربلاہس منٛز۔ یِژٕے چھِ دٔلیٖل۔ کربلاہس منٛز کم چھِ اورٕ امام حسینس مقابل؟ یِم چھا ژوٗر؟ یِم چھا ڈاکوٗ؟ یِم چھا کٲفِر؟ یِم چھِ صحابین ہٕنٛدۍ شُرۍ۔ کربلہُک جنگ ونو بہٕ تۄہہِ کیٛاہ چھُ وۄنۍ۔ کربلہُک واقعہ ونو بہٕ۔ ہورٕ چھُ صحابی، یورٕ چھُ اہلِ بیت۔ صحابیو مٲرۍ اہلِ بیت۔ یُتُے چھُ مسلہٕ، بیٚیہِ چھُنہٕ کینٛہہ مسلہٕ۔ شمر، ییٚمۍ سر کوٚر جُدا سید الشہداہس، یہِ کُس چھُ؟ شمر ابن ذوالجوشن صحابی سُنٛد نیٚچوٗ۔ أمۍ سُنٛد مول ذوالجوشن اوس پتہٕ پتہٕ پکان رسول اکرمس۔ گوٚو، ییٚمہِ وِزِ شمر سُنٛد مول رسول اکرمس نِش یِوان آسہِ ہا، تٔمِس آسہِ ہا نا یہِ شمر لۄکُٹ سۭتۍ اتھس تھپھ کٔرِتھ؟ آسٮ۪س نا؟ عمر ابن سعد، یہِ کُس چھُ؟ صحابی سُنٛد نیٚچوٗ، پانہٕ تہِ صحابی۔ کربلاہس منٛز کمو مٲرۍ؟ صحابیو مٲرۍ اہلِ بیت۔ یِژٕے چھِ دٔلیٖل، بیٚیہِ چھُنہٕ کِہیٖنۍ۔ زِ دورُکھ کربلاہس منٛز ووٚن نہٕ کٲنٛسہِ تہِ، ہے، یہِ چھِ زینب کبریٰ۔ کٲنٛسہِ ووٚن نہٕ یہِ۔ ییٚلہِ ابن ملجمن ہُتہِ ضرب دیُت، پتہٕ اوٚنُکھ سُہ تھپھ کٔرِتھ ابن ملجم۔ یتھ أنۍہَس دۄشوے رزٕ گٔنٛڈِتھ، واتنووُکھ برونٛہہ کُن۔ مولا چھُ مرگہِ بسترس پٮ۪ٹھ، خوٗن چھُ دارِ دارِ وسان۔ مولاہن ترٲو نظر ابن ملجم سٕنٛدٮ۪ن اتھن کُن۔ دوٚپُن امام حسن مجتبیٰ ہس تہٕ امام حسینس، أمِس کٔرِو گنٛڈ ڈیُل۔ مولا، کربلاہس منٛز ووٚن نہٕ کٲنٛسہِ جناب زینبس کٔرِو گنٛڈ ڈیُل۔ کٲنٛسہِ نہٕ۔ اَسہِ چھا وَنان تُہۍ کیٛازِ چھِو وَدان؟ وَدو نا أسۍ؟ ماتم کَرو نا أسۍ؟ اَتھ پٮ۪ٹھ چھُنا وَدُن؟ کٲنٛسہِ ووٚن نہٕ کربلاہس منٛز، ہے، یہِ ما کھٲلۍ وۄنۍ نٔنِسٕے اوٗنٹس تَل، یہِ وٲلۍ ووٚن بۄن، یہِ بٔرۍ بابس رسول خۄداے سٕنٛز کوٗر۔ کٲنٛسہِ ووٚن نہٕ یہِ۔ بلکہِ تَمہِ بدلہٕ آیَس پامہٕ دِنہٕ۔ کٲنٛسہِ ووٚن نہٕ، ہے، سکیٖنس ما لٲیِو چپات، یہِ یتیٖم گٔیہِ۔ أمِس ہے بابہٕ مارنہٕ آو، ما لٲیِو، یتیٖمس ما لٲیِو۔ گوٚو، مارن وٲلۍ چھِنہٕ اورٕ مُسلمان تہِ وۄنۍ روٗدۍمٕتۍ۔ یہِ ووٚن نہٕ کٲنٛسہِ کہِ حضرت، یہِ چھُ ابن ابی الحدیدی لیکھان کہِ مولاہن لٔڑۍ ییٖتۍ جنگ، زانٛہہ بامبریو نہٕ مولا علی۔ ییٖتیٛاہ جنگ لٔڑِن، زانٛہہ گابریو نہٕ حیدر کرار۔ جنگِ صفین کتہِ، نہروان کتہِ، بدر کتہِ، احد، زانٛہہ ژایہِ نہٕ تھار علی حیدر کرارس، مگر فقط اوس حضرت علی علیہ السلامس اکے لٹہِ تھار اژان۔ اکے لٹہِ اوس بامبران۔ کر؟ ییٚلہِ أکِس یتیٖمس وٕچھِ ہے اوٚش ہاران۔ سکیٖنہ چھنا یتیٖم امام حسین؟ کٲنٛسہِ ووٚنا، دوٚپُن، أمۍ یتیٖم کورِ چیٚیا ترٛیش اتہِ؟ ترٛیش ہتی مانی ووٚن، ہے، نٔنِسٕے اوٗنٹس ما کھٲلۍ ووٚن۔ کٲنٛسہِ ووٚن نہٕ یہِ، کٲنٛسہِ مُسلمانن ووٚن نہٕ یہِ۔ ییٚلہِ تُہۍ وٕنکیٚنس وٕچھان چھِو، مُسلمان، دُنیہٕکۍ مُسلمان چھِ ژھۄپہٕ کران فلسطیٖنُک مسلہٕ وٕچھِتھ، تُہُنٛد گژھِ نہٕ افسوٗس گژھُن۔ مُسلمانو چھِ ہمیشہِ ژھۄپہٕ کٔرمٕژ۔ ییٚلہِ ییٚلہِ یتیٖم مارنہٕ آیہِ، یِمو چھِ ژھۄپہٕ کٔرمٕژ۔ یِمو چھُنہٕ زانٛہہ دَنٛدٕ پٮ۪ٹھ دَنٛد تھوٚد تُلمُت۔ سُہ کوٗتاہ کرٛیوٗٹھ منظرا آسہِ، ییٚمہِ وِزِ شُمُر کھوٚت سرٛنٮ۪ر منٛز تھوٚد۔ جناب زینبن وُچھ وارٕ، اتہِ وُچھُن شُمرس اتھس کٮ۪تھ امام حسینُن سر۔ أمِس بیٚنہِ کیٛاہ گُزریو؟ مےٚ ؤنۍ تو، أکِس بیٚنہِ چھُ آسان بوے، سٲرٕے ستھ، سورُے جہان چھُ أمِس بوے آسان۔ مگر سۄ بیٚنہِ مرِ نا، یۄس أچھن تل وٕچھ بوے راوان۔ جناب زینب لسیا؟ یہِ مرِ نا زینب، ییٚلہِ وٕچھُن شِمرن کھول سرِ امام حسین ہیوٚر۔ پتہٕ کٔرۍ شِمرن ترٛےٚ اعلان۔ گۄڈٕنیُک اعلان کیٛاہ کوٚرُن؟ دوٚپُن، وُنہِ چھُو تماشے وٕچھان، خیمہٕ لوٗٹِو جلدی۔ دپان خیمہٕ آیہِ لوٗٹنہٕ۔ دپان شِمرِ ملعوٗن، أکِس صحابی سُنٛد نیٚچوٗ شِمر، شِمر ملعوٗن ژاو ژھوٚرُے نیزٕ ہٮ۪تھ جناب زینب سٕنٛدِس خیمس منٛز۔ مگر راوی کیٛاہ ونان؟ دپان یورٕ وٕچھُم ژھوٚرُے نیزٕ، مگر اورٕ وٕچھُم نیزس پٮ۪ٹھ جناب زینبٕنۍ سر ژادر۔ خبر یہِ سر ژادر ما وٕچھ حضرت عباس سٕنٛدۍ ژٔٹمٕتۍ بدنن؟ تٔمۍ ما کٔرۍ چھۄر چھۄر یہِ سر ژادر وٕچھِتھ؟ دپان دوٚیِم اعلان کوٚر شِمرن، دوٚپُن وُنہِ چھُو وٕچھٲنی، خیمن ژٔٹِو رزٕ، خیمن دِیِو نار۔ دپان خیمن آو نار دِنہٕ۔ اکھ رٲویہ چھُ دوٗرِ وٕچھان، اکہِ ددِ مجہِ خۭمہٕ منٛز درٛایہِ کینٛہہ بیبہٕ، یِمن دامن اوس دزان۔ بیٚیہِ اوس اکھ بٮ۪مار وارٕ وارٕ پکان۔ یہِ اوس گاہے دٔچھُن پٮ۪وان، گاہے کھووُر پٮ۪وان۔ بیٛاکھ رٲویہ نظر کران، بیٚکہِ ددِ مجہِ خۭمہٕ منٛز درٛایہِ 4 ؤرِش معصوٗم کوٗرا نٮ۪بر۔ أمِس کورِ وٕچھُم دامن دوٚدمُت، أمِس کورِ وٕچھُم دامنس نار لوٚگمُت، أمِس 3 ؤرِش 4 ؤرِش کورِ وٕچھُم کربلٕچ سیٚکھ گٔمٕژ مستس منٛز بنٛد، أمِس وٕچھُم شُمرٕ چٮ۪ن چپٲژن ہٕنٛدۍ نِشانہٕ بٕتھِس۔ أمِس گوٚو آر، دوٚپُن، ہے، یہِ لۄکٕٹ کوٗر چھِ، أمِس کٔمۍ لوے؟ أمِس کٔمۍ نی گوشوارٕ لوٗٹہٕ؟ أمِس کٔمۍ دیُت دامنس نار؟ یہِ رٲوی دوریو، دوٚپُن، بہٕ ژھٮ۪وراو أمِس کورِ نار۔ مگر أمِس کورِ باسیو، یہِ ما آو لوٗٹنہِ، یہِ ژٔج۔ دوٚپنس، مُسلمانا، مےٚ ما پکھ برونٛہہ کُن، مےٚ ما یہِ برونٛہہ کُن، ژٕ آکھا لوٗٹنہِ مےٚ؟ أمۍ ووٚننس مُسلمانن، بہٕ آسے نہٕ لوٗٹنہِ، بہٕ آسے یہِ نار ژھٮ۪وراونہِ، بہٕ آسے نار ژھٮ۪وراونہِ۔ أمۍ کورِ ووٚننس، اگر ژےٚ احسانٕے وۄنۍ کرُن چھی نا، مےٚ مہٕ ژھٮ۪وراو نار، مےٚ وَن نجف کپٲرۍ گژھان۔ مےٚ وَن نجف کپٲرۍ گژھان۔ مےٚ ووٚنمَس، ژٕ کیٛاہ کَرَکھ نجفہٕ؟ ژےٚ کیٛاہ چھُے نجفِ اشرف کَرُن؟ تورٕ ؤژھٕم یہِ کوٗر، بہٕ گژھٕ ہا بٔڑۍ بابَس امیر المومنینَس قبرِ پٮ۪ٹھ۔ بہٕ وَنہٕ ہَس تٲدۍ پَنٕنۍ، بہٕ وَنہٕ ہَس، بٔڑۍ بابا، لٔجیا سکیٖنہٕ قۄربان، بٔڑۍ بابا۔ وَلہٕ یِکھ نا کربلا، وٕچھکھ نا کیٛاہ گُزریو ییٚتہِ۔ دَپان، وۄنۍ گوٚو ترٛیٚیِم اعلان۔ ترٛیٚیِم اعلان کوٚر شُمرن۔ یہِ اعلان اوس واریاہ سختر۔ جناب زینبن ہیوٚک نہٕ برداشت کٔرِتھ یہِ اعلان۔ عزادارانِ حسین، یہِ کیٛاہ اعلان اوس؟ شُمرن کوٚر اعلان، دوٚپُن، گُرٮ۪ن گٔنٛڈِو تازٕ نال، گُرٮ۪ن دِیِو شراب چیوٚن۔ یِم دورنٲوِکھ مظلوٗمِ کربلا سٕنٛدِ بدنہٕ پٮ۪ٹھ۔ عزادارانِ حسین، گُرٮ۪ن آو تازٕ نال گنٛڈنہٕ، گُرٮ۪ن آو شراب دِنہٕ، یِم آیہِ مظلوٗمِ کربلا امام سٕنٛدِ بدنہٕ پٮ۪ٹھ دورناونہٕ۔ جناب زینبن وُچھ یہِ منظر، دپان، برداشت کوٚرُن نہٕ۔ دوٚپنس، بایہِ، یہِ چھُے بدن یِتھ پٲٹھۍ ڈولان، مےٚ وَن سر کتہِ چھُے؟ بہٕ وَنہٕ ہا دٲدۍ سرس امام حسینس۔ اتہِ وُچھُن امام حسینُن سر أتھۍ نیزس اویزان گوٚمُت۔ جناب زینب گٔے مضطرب، میانہِ بایہِ، بہٕ کتہِ کتہِ ژھارٕ یہِ سر؟ گاہے چھُ گُرۍ سٕنٛدِس تاورس اویزان، گاہے چھُ یزید سٕنٛدِ تشتہِ پٮ۪ٹھ یہِ سر، گاہے چھُ کھوٗلۍ سٕنٛدِس توٚنٛدرس منٛز یہِ سر، مگر اکہِ دۄہ آو یِہوٚے سر کُلِس اویزان کرنہٕ۔ جناب زینب گٔے أتھۍ سرس نزدیٖک، للوانا کوٚرُن پننِس باے مالِنِس، دوٚپنس، بایا، لٔجیا زینب قۄربان، بایا، بہٕ ہا ونہے مُصیبت، مگر بہٕ کیٛاہ مُصیبت وَنَے؟ کربلا وَنہٕ کِنہٕ کوفہٕ وَنَے کِنہٕ شام وَنَے؟ زینب کبریٰ چھےٚ سرس بۄنہٕ کنہِ زار زار ودان، واویلا، واویلا۔ آیہِ تٔتھۍ کُلِس تام، باے مالِنِس کَرِ زٮ۪و۔ اَدٕ آیہِ تٔتھۍ کُلِس تام، باے مالِنِس۔ ؤنِو حظ سٲری لگان۔ شُلۍ کُلۍ میٛانیو، ییٚمہِ ساتہٕ آیہِ جناب زینب اَتھ کُلِس تَل، یَتھ پٮ۪ٹھ اوس اکھ نٔر بیٛاکھ اوس کران، تِمو ٹوٗٹھ یہِ نہٕ، ییٚمہِ ساتہٕ اَتھ کُلِس تَل آو، تِمو ٹوٗٹھ کوٹھِ منٛز یہِ سر۔ کیٛاہ چھِ دَپان؟ اَدٕ آیہِ تٔتھۍ کُلِس تَل بوے مالِنِس۔ شُلۍ کُلۍ میٛانیو یوٗرۍ وَلو۔ شُلۍ کُلۍ میٛانیو۔ مدیٖنہٕ گژھٕ ہا، أسۍ وَتھ ہاوَکھ۔ ژےٚ زَن مدیٖنہٕ گژھٕ ہا، أسۍ۔ أسۍ حظ چھِ روزے رسولو۔ أسۍ حظ چھِ روزے۔ ژےٚ زَن مدیٖنہٕ گژھٕ ہاکھ، اَسہِ وَتھ ہاوَکھ۔ اَسہِ وَتھ۔ أسۍ حظ چھِ روزے۔ یہِ اکھ نِصف کیٛاہ دَپان؟ یَس بٲے راوان، روزٕ دیوار کھالان۔ یَس بٲے۔